دُشوار چھُ۔ تۄہہِ منٛز کُس تھایہِ تٮ۪نٛگُل اَتھس کٮ۪تھ؟ ہتو أنِو پیٖر ویٖر سٲری، پیٖر ویٖر تہِ ہیٚکہِ نہٕ کٔرِتھ کینٛہہ۔ ییٚمِس کشف پشف تہِ آسہِ خبر کوتاہ، سُہ تہِ ہیٚکہِ نہٕ کٔرِتھ۔ تُہۍ چھِو حظ ییٚتھۍ؟ أزکہِ زمانہٕ، یِم اَسہِ پرٛٲنۍ پرٛٲنۍ بُزرگ، تِہِنٛز کَتھ چھُس نہٕ بہٕ کران۔ أزکہِ زمانہٕ تھایا کانٛہہ دزوُن تٮ۪نٛگُل اَتھس منٛز؟ فنا فلان ہٕنٛز کَتھ نا، باقین یِمن ہوش حواس آسہِ۔ تھایا تۄہہِ منٛز کانٛہہ؟ اسا مہ کٔرِو نیٚبرِمٮ۪ن ہٕنٛز کَتھ، تۄہہِ منٛز چھا یوٗتاہ طاقتور کانٛہہ؟ تہٕ مےٚ باسان، تُہۍ چھِو نہٕ نہ حظ وَنان، تُہۍ ما چھِو سٲری پیٖرٕے یوت؟ ہاں؟ ہیٚکیٛاہ تھٲیِتھ کانٛہہ؟ اصل نبی پاکن کیٛازِ کٔر تٮ۪نٛگلٕچ تہٕ اَتھٕچ کَتھ؟ تُہۍ چھِوا یہِ؟ سُہ ہیٚکیٛاہ کانٛہہ تہِ مثال دِتھ؟ تِمو ووٚن، تٮ۪نٛگُل گژھِ یِتھ پٲٹھۍ برداشت گژھِ نہٕ اَتھس منٛز تھاوُن، تِکیٛازِ یہِ چھِ پَتہٕ معموٗلی اگر زیٖر لگان تہٕ اَتہِ چھُ پھۄکٕتۍ کھسان۔ تُہۍ چھِو حظ یہِ؟ توتہ توت ییٚلہِ لگان۔ تُہۍ چھِوا کٲشِرۍ؟ تیٚلہِ ٲسِو یی کران تَمہِ ساتہٕ۔ توت ییٚلہِ لگان، اِنسانَس چھُنہ پھۄکٕتۍ کھسان۔ پھۄکٕتۍ تہِ چھِوا وَنان؟ اگر وۄنۍ دزوُن تٮ۪نٛگلُے تھاوو، یہِ گژھِ برداشت؟ اکھ گوٚو کاندُر، سُہ چھُ مٔنٛزۍ کران تٮ۪نٛگلِس تھپھ، یِکُن لگاوان۔ مگر پتہٕ چھُ بیٚیہِ پھۄکھ پانٛژھ شےٚ دِوان، بیٚیہِ کران یی، یہِ گوٚو نہٕ تھاوُن۔ یوٗت مُشکِل اَتھ منٛز تٮ۪نٛگُل گژھِ، یوٗتاہ گژھِ أکِس مومِنس پانس بچاوُن۔ بڑِ پہن ؤنِو، یہِ پیشن گویی۔ وۄنۍ چھا اَسہِ اَمہِ خٲطرٕ گۄڈَے تیٲری کَرٕنۍ کِنہٕ پَتہٕ؟ نہ، بَڑِ پَہَن ؤنِو۔ دوٚیِم اَہَم کَتھ، ییٚتہِ پٮ۪ٹھ اِنسان گژھان جوٚم، یہِ چھُ آملیٹ تہِ سۭتۍ تُلان۔ ژٕ وٕچھ عقل کۭژاہ چھِ أمِس۔ پَتہٕ ؤنۍزیو، یہِ عقل چھا صرف دُنیا خٲطرَے یوت، کِنہٕ یہِ عقل چھُ خۄدایَن تہٕ خۄداے سٕنٛدۍ رسوٗلَن دِژمٕژ دیٖنہٕ خٲطرٕ تہِ؟ آملیٹ تُلان سۭتۍ، تُہۍ چھِو حظ یہِ ناٹہٕ پھٔلۍ زٕ ژور تہِ، یہِ تُلان پَلو زٕ ترٛےٚ تہِ سۭتۍ۔ أمِس دَپان، "ژےٚ لَگی جوٚم تام کِرایہِ یوت؟" دَپان، "نہ، رۄپیَس 2-4 ساس گژھن خٲر۔" تہٕ وٕچھ چالاک کوتاہ چھُ یہِ۔ مےٚ معاف کٔرۍزیو۔ أمِس ییٚلہِ وَنان، "نو، اَتے ہوٹلَس 4000 جوٚم تام، ژٕ کیٛازِ تُلان سۭتۍ؟" دوٚپُن، "نہ حظ، بہٕ زَن پھَسیوس رامبنَس تہٕ بانہالَس منٛزَس، شوٹھے تاونَس لَگہِ۔" یَتھ گژھِ صحیح چھا کِنہٕ نہ؟ یُس دۄہ پَکنایہِ، تۄہہِ آیوٕ نہٕ کَتھٕے سَمٕجھ حظ۔ یہِ کیٛاہ چھُ أمِس؟ دٮ۪ماغ چھُنہ؟ اَسا کٲشُر وَنو، کٲشُر۔ یہِ چھُ أمِس دٮ۪مٲغی رٕژر حالت پَنٕنۍ۔ یہِ چھُ پننہِ اَمہِ وجوٗد خٲطرٕ دۄہ راتھ سونٛچان۔ اَسا یہِ چھُ ییٚتہِ پٮ۪ٹھ سفر اوٚتام، اگر بہٕ صُبحن نیرٕ شامَس یِم کِہیٖنۍ کھٮ۪مہٕ نہٕ، بہٕ مَرا؟ بَڑِ پَہَن ؤنِو، دۄیہِ دۄہہِ تہِ یِمہٕ بہٕ واپس۔ مگر کیٛازِ چھُنہٕ أمِس اِنسانَس سمجھ تران؟ ہیو، یہِ چھِ معموٗلی وَتھ، سۄ وَتھ چھِ واریاہ زیٖٹھ وَتھ۔ معاف کٔرۍزیو مےٚ، سۄ وَتھ چھِ واریاہ، ژٕ کر سَنکھ پَتہٕ۔ اہن حظ، وۄنۍ نَے روٗد بروسہٕ مرنس تہِ کِہیٖنۍ، اوٚتام ٲسۍ مران یِمن یہِ سفید گژھِ ہا۔ وۄنۍ مران بِچٲرۍ 20 ؤری چھِ، 25، اچھا، ییٚتہِ کۭتیاہ جوان آسن گُزریمٕتۍ؟ نہ، بڑِ پَہَن ؤنِو۔ تۄہہِ چھُوا سینسس وٕچھمُت آز گۄڈٕ؟ تُہۍ ما ٲسِو میٲنۍ پٲٹھۍ یپاری، أسۍ ما چھِ پران زیادٕ کِہیٖنۍ۔ سینسس لحاظ چھُ آز زیادٕ مران بُزرگو کھۄتہٕ۔ ہاں، آز چھُ 23% مران جوان، معاف کٔرۍزیو مےٚ، 23%۔ اور تتھ منٛز چھِ 18.65% مران بُزرگ، جن کی ایج ابو 80 ہوتی ہے۔ معاف کٔرۍزیو مےٚ۔ وۄنۍ زن کٔرِو تُہۍ حساب کہِ ییٖژ اگر ڈیتھ ریٹ چھِ جوانن ہٕنٛز، وۄنۍ کُس وَنہِ ییٚلہِ بہٕ خانٛدر کرٕ پتہٕ سُدھرٕ بہٕ، پتہٕ کرٕ نہٕ بہٕ یہِ غلطی ولطی کِہیٖنۍ، پتہٕ یِمہٕ بہٕ کنٹِنیو صُبحن تہِ مسجد، دۄہس تہِ مسجد، راتس تہِ أتی۔ یِژٕے کرٕ بہٕ گُزٲرِش۔ یہِ وتھ چھا زیٖٹھ کِنہٕ سۄ؟ ہے، تتھ نہ چھُے اند تہِ کِہیٖنۍ۔ اچھا، وَن تہٕ پانے، وَن پننِس پانسٕے، تتھ چھا اند؟ تتہِ ووٚن میٲنۍ خۄداین، دوٚپُن، 50,000 سنہ۔ تتیُک اکھ دۄہ چھُ دُنہِکٮ۪ن 50، نہ، بیٚیہِ ؤنِو اکہِ لٹہِ، 50,000، یہِ ما چھُ ؤرین؟ اہن حظ، یہِ ما چھُ 50 دۄہن؟ تتیُک ییٚتی گژھ تہٕ جوٚم، تُل وۄنۍ آملیٹ سۭتۍ۔ وۄنۍ ٲسۍ مٔنٛزۍ سونٛچان، اما ہورٕ تہِ ما چھُ کینٛہہ سۭتۍ تُلُن؟ فرق چھِ یِژٕے، یتھ جیٚمِس چھُ لگان آملیٹ، یتھ چھُ لگان ماز، یتھ چھِ لگان پونٛسہٕ، یتھ چھِ لگان پلو، یتھ چھُ لگان ڈیرٕ، یتھ چھِ لگان گٲڑۍ۔ تتھ نہ چھِ گٲڑۍ لگان، نہ چھُ ماز لگان، نہ چھُ آملیٹ لگان، نہ چھِ پلو لگان، تتھ چھِ پانٛژھ وقت نٮ۪ماز لگان۔ سُہ چھُ زیوٗٹھ، تُہۍ چھِو حظ یہِ؟ تتھ چھِ پانٛژھ وقت، ہاں، تتھ چھِ أچھن ہٕنٛز پٲکی لگان، تتھ چھِ زبانہِ ہُنٛد پزر لگان، تتھ چھُ ییٚمہِ دِلٕچ رٕژر لگان۔ یِمے کامہِ، نہ چھو تۄہہِ رۄپیہِ زیننہِ تمہِ خٲطرٕ، نہ چھو تۄہہِ پلو انٕنۍ، نہ چھو تۄہہِ پونٛسہٕ خرچاوٕنۍ، تۄہہِ چھو صرف تِمے یوت کامہِ کرنہِ یِم تتھ سفرس چھِ۔ ہاں، تِکیازِ مےٚ چھُ حدیث پوٚرمُت، مفہوم بوٗزِو، فرموکھ، أکِس عملہِ رُکاین ستھ فرشتہٕ۔ کٔژ؟ ستن آسمانن پٮ۪ٹھ۔ أکِس عملہِ۔ معاف کٔرِو۔ یہِ نہٕ تُہۍ پگاہ یِیِو نہٕ پتہٕ کٕہٕنۍ دَپہِ، وۄنۍ چھُ یہِ سخٕے یوت۔ سخ چھُنہٕ یہِ کِہیٖنۍ، اَتہِ چھُ سہل۔ الدین، اکا ؤنِو تُہۍ، یُسرُن چھُنہ؟ دیٖن کیٛاہ چھُ؟ سہل تہٕ آسان۔ فرمووُکھ، ستھ ملک چھِ تھٲومٕتۍ پروردگارن ستن آسمانن۔ از گٔژھِو تُہۍ مےٚ واریاہ ناراض۔ اچھا، گٔژھِو تہِ، پرواے چھُنہٕ کینٛہہ۔ أکِس عملہِ چھِ ستھ فرشتہٕ رُکاوان۔ کٔژ؟ تِم ستھ فرشتہٕ چھِ ستن منصبن پٮ۪ٹھ فٲیض کٔرمٕتۍ خۄدایَن۔ بہٕ کرٕ اکہِ نمازِ ہٕنٛز کتھ، نمازِ ہٕنٛز۔ نماز پٔروا تۄہہِ؟ یہِ چھا ہیوٚر کُن کھسان کِنہٕ بۄن کُن؟ ییٖژ ہن چھو تۄہہِ پتہ۔ کھٔژا؟ ییٚلہِ ہیوٚر کھٔژ، دپان گۄڈٕنِکِس آسمانس پٮ۪ٹھ چھُ غٲبتُک فرشتہٕ بِہِتھ۔ وۄنۍ ما چلہِ نمازٕے یوت؟ تُہۍ چھِو حظ ییٚتہِ؟ اوے ووٚن مےٚ، تُہۍ یِیِو نہٕ پتہٕ کٕہٕنۍ یور۔ یہِ غٲبتُک فرشتہٕ چھُ أمِس دپان، "ژٕ کُس؟" دوٚپُن، "ہے، بہٕ گژھٕ حسین صٲبٕنۍ نماز، فردوس قادری نماز۔" اہن حظ، ترٛاو دروازٕ یَلہٕ، مےٚ چھُ ہیوٚر کھسُن۔ ہتو، یہِ چھا سُے فردوس؟ یہِ گوٚو غٲبتس منٛز نمبر 1۔ أمِس دپ، یہِ نماز گٔیی ژےٚ بٕتھِس سوٗرۍ لٲگِتھ، مۄکلے۔ وۄنۍ چھا نمازٕے یوت کِنہٕ غیبت تہِ چھِ ترٛاوٕنۍ؟ بڑِ پہن ؤنِو۔ دپان، ییٚلہِ وۄنۍ غیبت آسہِ نہٕ یہِ کران کینٛہہ، یہِ کھسہِ امہِ منٛز دوٚیمِس آسمانس پٮ۪ٹھ وٲژ، اتہِ ہسا چھُ بیٛاکھ فرشتہٕ بِہِتھ۔ یہِ چھُس دپان، کُس؟ دوٚپنس، بہٕ چھُس فلٲنۍ سُنٛد نماز، یُس غٲبتس منٛز تہِ چھُ پاک، سُہ چھُنہٕ غٲبت وٲبت کران۔ یہِ چھُس اورٕ ونان، أچھ چھے نہٕ تٔمِس ٹھیٖک، بیٚیہِ چھُ سُہ زبانۍ ونان اپُز۔ دپُس، یہِ گٔیی بیٚیہِ واپسٕے۔ یعنی الغرض، بہٕ کرٕ گُزٲرِش، ستن فرشتن چھِ ستھ منصب رۄبن دِتمٕتۍ أکِس عملہِ خٲطرٕ۔ وۄنۍ دیٖزیو مےٚ تُہۍ معٲفی یتھ کتھِ، پتہٕ کوتاہ چھُ اَسہِ وۄنۍ پان سُدھارُن تہٕ سنبھالُن؟ تتھ چھا اند؟ بڑِ پہن۔ اچھا، بٔڑ کتھ چھِ، تتہِ نٕے بُزرگ تہِ آسہِ نہٕ۔ تُہۍ گٔیِو بور مےٚ باسان۔ مےٚ دوٚپ، تُہۍ أنِو نہٕ مےٚ وۄنۍ از بعد زٕہٕنۍ۔ تتہِ آسن نہٕ بُڑَے، ما آسہِ نہٕ؟ تتہِ کیٛاہ آسن؟ اہن حظ، ییٚلہِ نبی رحمتن یہِ کلام کوٚر، بُڑٕ اکھ آیہِ نا در خدمت رسول نازنین۔ دوٚپنس، زُو ووٚن، نبی صٲبن ووٚنُس نہٕ، ژٕ کیٛازِ ودان؟ دوٚپنس، پانٛژھ وقت چھَس پران، ولہٕ حظ، تتھ چھَم خۄداے سٕنٛز دُرٕے۔ ادٕ وۄنۍ؟ دوٚپنس، زانٛہہ چھُم نہٕ گۄناہ کوٚرمُت، پان چھُم بچومُت۔ نہ حظ، مے بوٗز، ژےٚ چھُتھ ووٚنمُت، بُڑٕ آسہِ نہٕ جنتسٕے، مےٚ کُس تاوان پیوٚو؟ تُہۍ چھِو حظ یے؟ حضوٗرو فرمووُس واپس، آ، قطعاً آسہِ نہٕ کِہیٖنۍ۔ حضوٗرن ہُنٛد اوس نا آسان یہِ معاملہٕ۔ اگر کُنہِ دۄہ مےٚ تُہۍ دعوت دِیِو، بہٕ وَنہو نبی علیہ السلام سٕنٛزن فطرتن منٛز کۭتیاہ اوس یہِ کہِ سُہ اوس بیٚیِس تھاوان خۄش۔ ووٚننس، قطعاً اَژٮ۪کھ نہٕ۔ ہُہ اوس، حضرت، مےٚ وَن تہٕ حظ، ژےٚ چھُتھ نا ووٚنمُت یُس عملہٕ رٕژ کرِ سُہ اَژِ؟ مےٚ نَے کِہیٖنۍ پرگی تھوٚو، مےٚ شوق کیٛاہ گوٚو؟ دوٚپنس، ژٕ اَژٮ۪کھ نہٕ قطعاً۔ بُڑٕ ووٚڑ نہٕ تور۔ ییٚلہِ أمۍ واریاہ لٹہِ ووٚن، وۄدنٕچ گٔے نا حالت زیادٕ۔ حضرتو ووٚنُس، نہ حظ، تتہِ آسہِ نہٕ بُڑٕ کٕہٕنۍ، تتہِ آسن جوان۔ اوے ووٚن مےٚ، تور آسہِ نہٕ بُڑٕ وُڑٕ، تتہِ آسن 30 ؤری یوت سٲری۔ اَسا وۄنۍ وٕچھ، ییٚتہِ آسہِ ژوٚلمُت واریاہن مس نیٖرِتھ۔ صحیح؟ تتہِ ژلہِ نہٕ مس تہِ نیٖرِتھ کِہیٖنۍ، صحیح حدیث۔ نٔے نٔے دند یِم، 30 وُہٕرۍ دند یِم آسن، نہ آسہِ خراب کانٛہہ، نہ آسہِ فِلِنگ کٔرِتھ کُنہِ، نہ آسہِ روٗٹ کنال کُنہِ کٔرِتھ، نہ آسہِ باقٕے چیٖز کٔرِتھ، نوٚو نفرا آسہِ۔ اَسا ریشہِ ہنا تہِ آسٮ۪س۔ تُہۍ چھِوا یہِ؟ یُس وۄنۍ ییٚتہِ پٕلین شیو تہِ آسہِ، اگر عمل اوسُس رٕژ، تورے سانہِ کھۄتہٕ برونٛہٕے تہٕ پتہٕ کیٛاہ کرو؟ مگر توتہِ گژھِ دٲڑ گژھِ تھاوٕنۍ۔ اتھ منظرس اندر کرٕ بہٕ عرض، تتھ چھا اند وۄنۍ؟ گٔیوٕ ناراض مےٚ باسان۔ سُہ چھُ ابداً ابد۔ تتہِ چھُ خالدین فیہا۔ پتہٕ چھُ ونان ابداً ابد۔ ابداً ابدا کیٛاہ گوٚو؟ یتھ نہٕ فنا آسہِ، ہمیشگی روزِ۔ اوے چھُ سٲنِس خۄدایس زٕ صفت۔ تُہۍ چھِوا ییٚتۍ؟ یِم نہٕ کٲنٛسی چھِ۔ ازلی، ابدی۔ ازلی کیٛاہ گوٚو؟ گۄڈے مطلب۔ اورے کیٛاہ گوٚو؟ تی ؤنِو یہِ رلہِ۔ تُہۍ چھِو سٲری عٲلمٕے یوت۔ ازلی گوٚو یَنہٕ دۄہ نہٕ کینٛہہ اوسُے۔ تُہۍ چھِو حظ یہِ؟ تہٕ ییٚمہِ آسنٕچ نہٕ کٲنٛسہِ معلوٗمیاتٕے چھِ، تَنہٕ پٮ۪ٹھ چھُ خۄدا۔ آوا سمجھ؟ ابدی چھُ بیٛاکھ۔ یوٚتامَتھ یہِ کاینات، یوٚتام کاینات پتہٕ بیٚیہِ روزِ، خۄدایَس چھُنہٕ فنا۔ یِم زٕ صفت چھِ کٔمِس؟ تٔمِس بغٲر نہٕ۔ اوے کرٕ بہٕ وۄنۍ پنٕنۍ کتھ شروع یۄس مےٚ ونٕنۍ چھِ۔ یہِ چھا لۄکُٹ سفر جوٚم کِنہٕ بوٚڑ؟ بڑِ پایہِ ؤنِو۔ امہِ خٲطرٕ چھا انسان سونٛچان کِنہٕ نہ؟ ؤنِو، میانہِ کنہِ چھُ باخۄدا، تمہِ خٲطرٕ تھاووا سونٛچنہٕ بغٲرٕے؟ سُہ تھاوہو نا امہِ سفرٕ سامان بغٲرٕے؟ تمہِ خٲطرٕ تہِ گژھِ نا سامانہِ؟ بڑِ پہن ؤنِو۔ اچھا، تتھ چھُ تۄہہِ بیٛاکھ چیٖز ونان، زادِ راہ آسُن۔ زادِ راہ گژھِ امہِ خٲطرٕ ضروٗر آسُن۔ أتی کرٕ بہٕ وۄنۍ عرض۔ ترمذی منٛز چھُ حدیث، یورٕ گٔژھِتھ پٔرۍزٮ۪ن۔ خبر کٲنٛسہِ ما گژھِ یہِ کتھ خۄش۔ نبی کریم فرماوان صلی اللہ علیہ وسلم، البتہ سبحان اللہ بوزو بہٕ اتھ پٮ۪ٹھ بڑِ، دپان، یُس جہنم منٛز ٲخٕر نفر نٮ۪بر نیرِ۔ کمہِ منٛز؟ جہنم منٛز۔ یاد تھٲیزیو، ٲخٕر نفر یُس جہنمی نٮ۪بر نیرِ۔ اہن حظ، نبی دپان، بہٕ چھُس تٔمۍ سُنٛد ناو زانان۔ بڑِ پہن ؤنِو۔ مےٚ چھِ یہِ تہِ پتہ تس کیٛاہ چھُ مٲلِس ناو۔ اہن حظ، تمہِ پتہٕ دوٚپُن، مےٚ چھِ یہِ تہِ پَے سُہ کِتھ پٲٹھۍ نیرِ امہِ جہنم منٛز نٮ۪بر۔ حضرت، کِتھ پٲٹھۍ؟ پٔکِتھ پکان پکان؟ دوٚپُن، نہ، نہ۔ کھڑا کھڑا؟ نہ، نہ۔ اہن حظ، تیٚلہِ؟ دوٚپُن، یِتھ پٲٹھۍ لۄکُٹ بچہٕ چھُ کھۄکھٕج کران، یِتھے پٲٹھۍ نیرِ یہِ جہنمُک نفر۔ وٕچھ حظ، نبی صٲبس کتھ پٮ۪ٹھ چھِ نظر، معاف کٔرۍزیو مےٚ، کتھ چھِ مےٚ بدل ونٕنۍ۔ اہن حظ، وۄنۍ کیٛاہ گژھِ؟ دپان، حُکم یی، گژھ اژ وۄنۍ۔ یہِ ہن ؤنِو تُہۍ بڑِ سٲری، یہِ ہن تگوٕ تہِ تۄہہِ۔ یُتُے چھُو تۄہہِ کوٚرمُت۔ گژھ اژ جنتس۔ ییٚلہِ أمِس جنتُک معنی تہٕ لفظ ونن، یہِ رُکیا؟ بڑِ پہن۔ دپان، یہِ تُلہِ دور، یہِ واتہِ برابر دروازس پٮ۪ٹھ۔ کمہِ کِس؟ کٲشِر پٲٹھۍ ہاوٕ بہٕ اشارٕ، دپان، یہِ وٕچھ۔ اما اتہِ نہٕ جایا وایا کِہیٖنۍ، اژٕ کوٚت بہٕ؟ یہِ حدیثس منٛز چھُ یہِ۔ یہِ دپہِ، اتہِ چھنہٕ جاے۔ اہن حظ، بہٕ کوٚت اژٕ؟ دپان، یہِ کرِ عرض، خدایا، اتہِ نہٕ جایی۔ یا ونہو بہٕ جہنمی ٲخری نفرس کُس عزت چھُ پتہٕ۔ تہٕ پتہٕ اگر کانٛہہ آسہِ جان عبادت گزارے، پانٛژھ ٹایم پرن وولے، صبحکِس وقتس رٲچھ کرن وولے، تٔمِس کۭژاہ عظمت آسہِ، تہٕ امہِ پتہٕ کرٕ بہٕ پنٕنۍ کتھ اتے بند۔ اہن حظ، وۄنۍ کیٛاہ گژھِ؟ دپان، یُتھُے یہِ اوتن واتہِ، یہِ دپٮ۪س، ییٚتہِ چھنہٕ جایی۔ اہن حظ، أمِس دپان نبی رحمت علیہ السلام، دپان چھُس، خداے چھُس ونان اورٕ واپس، ہتو اندر تہِ۔ ژٕ چھُکھ دروازٕ نیٚبرٕ کنی ونان، اتہِ چھنہٕ جایی، تیٚلہِ کر اژکھ؟ نو، اژ اندر۔ دپان، یُتھُے یہِ اندر وۄنۍ، اہن حظ، أمِس کۭژاہ ہن دِن جنتس منٛز؟ یہِ چھُ جہنمُک ٲخری نفر۔ اللہ تعالیٰ ما ہٲیِن اَسہِ جہنمُک بُتھ تۄہہِ تہٕ مےٚ زانٛہہ، اَسہِ ترٛٲیِن جنتسٕے۔ مگر یہِ چھُ جہنمُک ٲخٕر نفر۔ ییٚلہِ یہِ اوتن واتہِ، اہن حظ، آسہِ کۭژاہ زیٖٹھ؟ رِوایتن منٛز چھُ درٕج یِم الفاظ، دپان، ییٖژاہ جنت ہن دی اللہ تعالیٰ أمِس کُنے زٔنۍ، یوٗتاہ ننہِ رس أکِس انسانس دوٗر نظر پیٚیہِ۔ بڑِ پہن ون۔ یہِ چھُ تس یُس جہنمی آسہِ، پتہٕ کڑٮ۪س جہنم منٛز، یُس وۄنۍ دعایہِ صبح پران آسہِ، یُس اوراد پران آسہِ، یُس پانٛژن ٹایمن، نہ، بڑِ پہن ؤنِو۔ آ، شاید بہٕ کرٕ یہِ اکھ عرض تہِ۔ ترمذی منٛزٕے چھُ حدیث مبارک۔ آغن میٲنۍ فرمو، یُس قیامتس منٛز ییٚلہِ جزا سزا لگہِ، ییٚمِس قرآن یاد آسہِ۔ گۄڈٕ چھِ ییٚتہِ حٲفظ واریاہ، اللہ تعالیٰ پوشنٲیِن یِمن یہِ قرآن ہر ساتہٕ، ہر یِمن کٔرِن عزتس منٛز ہُرٮ۪ر۔ یُس حٲفظ آسہِ، یہِ تھایہِ عامر صٲب تہِ یاد، ارشاد صٲب تہِ، شبیر صٲب تہِ، سٲری صٲب، یِم باقین ہٕنٛدۍ ناو چھُنہٕ مےٚ پتہ کینٛہہ، یِم تہِ تھاوٮ۪ن یاد۔ ییٚلہِ یِم توٚت واتن، اہن حظ، تتہِ کیٛاہ گژھِ؟ دوٚپنس، اللہ تعالیٰ ونہِ أمِس، ہو حٲفظا، ول یوٗرۍ جنتس منٛز۔ ییٚتہِ چھِوا؟ دپ، حٲفظ گژھِ کوٚت؟ جنتس۔ اہن حظ، ول یوٗرۍ۔ یُتھُے اننس، اہن حظ، وۄنۍ کیٛاہ کرٕ؟ دوٚپنس، پر سا قرآن۔ لاگ وۄنۍ قرآن۔ کما ترتل فی الدنیا، یِتھ پٲٹھۍ ژٕ دُنیاہس منٛز لُکھ اوسکھ قرآن۔ اہن حظ، أمِس کُس ونہِ یہِ؟ میون نبی ونان، یہِ ونہِ أمِس خۄدا پانے۔ یہِ کتھ کرِ اللہ تعالیٰ أمِس سۭتۍ پانے۔ یُتھُے وۄنۍ یہِ کلام گوٚو، یُکنُے چھِوا؟ اورٕ یورٕ مہ دِیِو نظر، بہٕ بوزناوہو نہ ژٲرٕے ہن۔ یُتھُے وۄنۍ یہِ کلام گوٚو، دپان حٲفظ لاگہِ وۄنۍ قرآن، مگر خۄدا صٲب ونٮ۪س، ہے کھڑا کھڑا پر، مگر پکُن تہِ تھاو۔ بند مہ کر أتۍ کینٛہہ، یوٗت خۄش گژھی تیوٗت لاگ پکُن۔ پکان پکان بوزناو مےٚ یہِ قرآن۔ اہن حظ، کیازِ؟ دوٚپنس، ییٖتِس کالس ژٕ 30 پارٕ بوزناوکھ، ییٖتۍ قدم ژٕ جنتس منٛز تُلکھ، اتھ پٮ۪ٹھ بوزو بہٕ جواب بڑِ۔ دوٚپنس، یہِ ہن گٔیی سٲرٕے جنت ہن چانہِ ناوٕ۔ وۄنۍ ییٚلہِ تۄہہِ تہٕ مےٚ ہیوٗ آسہِ، یُس الم ترا اپور چھَنہٕ تٔمِس پَیی کُس سوٗر چھُ۔ الم ترا یپورٕے چھَنہٕ اَسہِ پَتہ قل هو اللہ، انا اعطیناک الکوثر۔ سٲنۍ نفر پَکن 10 قدم تہٕ دَپن 10 وَے سوٗرٕ مۄکلے۔ صحیح چھا کِنہٕ نہ؟ وۄنۍ ییٚمِس یوٗت قرآن یاد، یہِ ہن نَے ؤنِو بَڑِ کِہیٖنۍ، پَتہٕ چھُنہٕ تۄہہِ تہِ پَرُن۔ ییٚمِس وۄنۍ یوٗتاہ قرآن یاد، اچھا ٹھیٖک، یُس 30 پارٕ بوزنایہِ، یہِ ما پَکہِ ییٚتہِ پٮ۪ٹھ اسلام آباد تام کِنہٕ اَپور تانی؟ نہ، معاف کٔرۍزیو مےٚ، 30 پارٕ چھِ یِم پرنہِ۔ کم سے کم 9-10 گھنٹہٕ چھِ لگان، ییٚلہِ برونٛٹھ کہِ بیٹھکہِ منٛز بوزِ، أکسٕے بیٹھکہِ منٛز اکھ، تیٚلہِ چھِ لگان 9-10 گھنٹہٕ۔ ییٚمِس چھُ نفرس پرُن بیٚیہِ ترتیٖل سان، یہِ ما چھُ ہُہ، الحمدللہ رب العالمین الرحمن الرحیم، یہِ چھُ آسان حٲفظ بُتھِ، سُہ چھُ بِچور بوزان، تۄہہِ تہِ مےٚ یی نہٕ یہِ سمجھی کینٛہہ۔ أمِس چھُ تِتھَے پٲٹھۍ پرُن، یِتھ پٲٹھۍ یہِ دُنیاہَس منٛز نٮ۪مازَن منٛز بوزناوان۔ اہن حظ، پک وۄنۍ، یہِ واتہِ اوٗڑی تام 10، 15 گھنٹن، 20 گھنٹن، ییٖژ جنت ہن دی اللہ تعالیٰ أمِس جنتس منٛز کُنے زٔنۍ۔ وۄنۍ کرٕ بہٕ عرض، وۄنۍ چھا تتھ سامان لگان کھیوٚن چیوٚن کِنہٕ تتھ چھِ لگان دیٖنی عمل؟ بڑِ پہن ؤنِو۔ کوٗشِش کروا؟ اوے ونیاو مےٚ، فطرتن چھِ انسانس ترٛیٚیہِ لٹہِ آزماوان رۄب۔ کٔژِ لٹہِ؟ یہِ آسِوٕ تۄہہِ تہِ، یہِ چھُ اَسہِ تہِ، یِمن مولوی صٲبن وولوی صٲبن سارنٕے۔ ترٛیٚیہِ لٹہِ چھُ آزماوان۔ اتھ منٛز کُس وُترِ، سُہ کوٚت چھُ واتان، سۄ کتھ کرٕ بہٕ 10 منٹن منٛز عرض، بہٕ پرٕ مولوٗد شریف۔ یہِ چھُ فطرت انسانس، ییٚلہِ انسان ترٛیٚیو آزمٲیشو منٛز نٮ۪بر نیرِ، قربتس منٛز چھِ گژھان نزدیٖکی، یُکنُے چھوا؟ رۄب سٕنٛدٮ۪ن تعلقاتن منٛز چھِ گژھان نزدیٖکی، حضوٗرن ہٕنٛدِس محبتس منٛز چھِ گژھان نزدیٖکی۔ گۄڈٕنِچ آزمٲیش گٔے زُوس۔ کتھ؟ آز چھِ ذی الحجٕکۍ ایام چلان، مےٚ چھَنہٕ یہِ زیادٕ وننٕچ ضروٗرت تۄہہِ کینٛہہ۔ دوٚیِم آزمٲیش گٔے عیالس۔ کٔژ گٔے؟ ترٛیٚیِم آزمٲیش گٔے مالس۔ یِم کٔژ آیہِ؟ یِمن ترٛٮ۪ن آزمٲیشن منٛز چھُ انسان نٮ۪ماز تہِ کران قضا۔ معاف کٔرۍزیو۔ زُوس آوا بٔنِتھ، تُلِہُن تھوٚد، جلدی جلدی واتنٲیہُن ہسپتال۔ یِم وتہِ نٮ۪مازا، یِم پرِ نا؟ پرِ ؤنِو۔ 20 دۄہن روٗد بٮ۪مارٕے، پرِ نا؟ 30 دۄہن، الا ماشاء اللہ، 30 دۄہن روٗد بٮ۪مارٕے، پرِ نا؟ ییٚلہِ زُوس بٔنِتھ یی، یہِ چھُ انسان ونان، نہ، بہٕ ہٮ۪کہٕ نہٕ وُترِتھ۔ أمِس چھُ امہِ ساتہٕ گژھان تِم عبادات مٔشتٕے، یِمن عبادتن خٲطرٕ یہِ پٲدٕ کوٚرمُت چھُ ذاتِ پاکی حضرتِ۔ اوے کرٕ بہٕ عرض، مگر زُوٕچ آیہِ آزمٲیش واریاہن۔ تِم ییٚلہِ تِمن منٛز کامیاب گٔے، کینٛہہ بنٲے پیغمبر پروردگارن، کینٛہہ بنٲے رسول پروردگارن، کینٛژن دِژٕن خلیلیت میانیو جوانو، کینٛہہ بنٲیِن شہدان تمامن زِٹھۍ، کینٛہہ بنٲیِن امامن زِٹھۍ، کینٛہہ بنٲیِن قطبن تہٕ غوثن زِٹھۍ، کینٛژن دِژٕن سۄ سردٲری یُس امام الانبیاء تہٕ سردارِ انبیاء بنوون۔ معاف کٔرۍزیو مےٚ، تۄہہِ تہٕ مےٚ چھا دیٖنہٕ خٲطرٕ ییٖوٕ تکلیٖف ووتمُت؟ أکِس پیغمبرس وولُکھ زِندَے آرٕ سۭتۍ چیٖر، یہِ کُنُے چھوا؟ معاف کٔرۍزیو مےٚ، زِندَے وولہس آرٕ سۭتۍ۔ تۄہہِ تہٕ مےٚ چھا یُتھ تکلیٖفا ووتمُت؟ بیٚیہِ تہِ بِہِو گری، پتہٕ ترٛٲیِو آرامہ، شۄنٛگِو، صُبحس ؤتھۍزیو 10 بجے۔ یِمن ییٚلہِ دیٖنی دعوت پیٚیہِ دِنۍ، أمِس وولُکھ چیٖر اتھ جسمِ مبارکس، مگر اللہ اللہ ترٛووُن نہٕ کینٛہہ۔ اہن حظ، انُن ابراہیم علیہ السلام۔ ییٚلہِ نار کوٚرُکھ جمع، منجیٖق أنِکھ، یتھ ونان چھِ گُلیل کٲشِر پٲٹھۍ، أتھۍ منٛز بوٚرُکھ حضرت ابراہیم علیہ السلام۔ نار اوس امہِ تھدِ کتھٕ کران، پیٚٹھۍ اگر پکہِ ہا جانور، تٔمِس تہِ ٲسۍ پر دزان۔ دپان، أتھۍ منٛز بوٚرُکھ تہٕ ترٛووُکھ، مگر ترٛاونہٕ برونٛہہ آو جبریٖل۔ دوٚپنس، ابراہیم، کینٛہہ ما چھُے تس ونُن؟ بہٕ چھُس توٚت واتان، یوٚت نہٕ کٲنٛسہِ ہٕنٛز چھِ رسٲیی۔ یُتُے اوس ونُن تہٕ یہِ ووٚتھ واپس۔ دوٚپنس، زانان چھُ میون سُہ خدا، آگس منٛز یی یا نارس منٛز یی ترٛاونہٕ ابراہیم، مےٚ کیٛاہ ضروٗرت چھِ چٲنۍ تہٕ تس نِش واتناونٕچ؟ وہ تو میرے دلوں کا راز جانتا ہے۔ تٔمِس چھِ میٲنۍ پتہ۔ ییٚلہِ زُوس پٮ۪ٹھ تۄہہِ تہٕ مےٚ منٛز کٲنٛسہِ بٔنِتھ یی، یہِ چھُ مٔنٛزۍ اَپُز تہِ ونان، نٮ۪ماز تہِ ترٛاوان، رٕژٕ کامہِ تہِ ترٛاوان، غلط کامٮ۪ن تہٕ اَپُز وننس پٮ۪ٹھ تہِ چھُ گژھان میانیو جوانو مجبوٗر۔ مگر بہٕ کرٕ گُزٲرِش، ییٚتٮ۪ن مرنس وٲرۍ وٲژ، وۄنۍ چھُ أتھۍ آگس منٛز تہٕ نارس منٛز گژھُن، أمِس چھُ امہِ پتہٕ مرُن۔ مگر یُتھُے أمۍ ووٚن، دوٚپُن، میون رۄب چھُ میٲنۍ حالت زانان۔ أمِس اوس اتھ منٛز وۄنۍ وسنُے۔ یہِ دپیا جبریٖلس، خدایس وَن، مےٚ ما ترٛاو نارس منٛز، مےٚ انناو واپس۔ مگر أمۍ ووٚن، دوٚپنس، مرُن چھُ اکی لٹہِ، از اگر رۄب سٕنٛز چھِ مرضی، بہٕ چھُس تیار۔ یہِ گوٚو زُوُک، میانیو بزرگو، میانیو جوانو۔ مگر یُتھُے وۄنۍ یہِ تیار یورٕ روزِ نا، آزمٲیشہِ منٛز گژھِ پاس، اتھ نارس آو حُکم، یا نار کونی بردا و سلاما علی ابراہیم۔ ہو نار، خبردار چھُے، یا چھُے مےٚ ٹوٹھ، یہِ چھُے مےٚ خلیل، یا چھُے مےٚ پنُن، أمۍ میانہِ باپتھ تمام دُنیا تہٕ کائنات ترٛوو۔ أمِس نے مےٚ بغٲر شاہ چھُ وسان، یہِ نا أمِس سۭتۍ زیادتی کرٕ، گانس بہٕ کیٛاہ کرٕ؟ دوٚپنس، اے نار، ژےٚ چھُے رۄب ونان، وٕنکٮ۪ن چھَنہٕ نارس کٲم، نار تژراوٕنۍ تہٕ یا گرم کرُن تہٕ یہِ مارُن تہٕ زالُن۔ اہن حظ، تیٚلہِ دوٚپُن، رۄب چھُے ونان، پھٔہراو پانس پوش، زن تہِ گژھِ پوشن منٛز میون خلیل پیوٚن۔ بڑِ پہن ؤنۍوا؟ ییٚلہِ زُوَس بٔنِتھ یی، یُکنُے چھِوا سٲری؟ تیٚلہِ چھِ کٔمِس کٔمِس تہِ صُبحٕچ نٮ۪ماز گٔیے قطع۔ یہِ چھُنہٕ دۄہلہِ تہِ نٮ۪ماز ہٮ۪کان پٔرِتھ، یہِ چھُنہٕ شامَس تہِ نٮ۪ماز ہٮ۪کان پٔرِتھ، یہِ چھُنہٕ کُنہِ ساتہٕ پتہٕ یِوان۔ یپٲرۍ اوس میٲنۍ آگن فرمومُت، دوٚپُن، زُوَس ہا کٔرۍزِ قدر مرنہٕ برونٛہہ۔ ییٚتہِ چھِوا؟ زندگی کٔرۍزِ قدر مرنہٕ برونٛہہ۔ مگر اتھ زندگی ییٚلہِ نہٕ قدرٕے گٔے، اتھ زندگی ییٚلہِ نہٕ اسہِ یہِ مونُے، یہِ زونُے کہِ یہِ کیازِ چھِ اسہِ پروردگارن عطا کٔرمٕژ۔ بوزٕ جوانا، دوٚیِم عظمت گٔے عیال سٕنٛز۔ یِمن بُزرگن تہِ کرٕ بہٕ گُزٲرِش، تۄہہِ منٛز زن ونہِ کٲنٛسہِ خۄدا راتھ کیُتھ خوابس منٛز، پگاہ مٲرزٮ۪ن پنُن نیٚچوٗ، ؤنِو تیار گژھیا کانٛہہ؟ مگر واے ییٚمِس 90 وُہٕرۍ خۄداین اولاد دیُتمُت آسہِ، ییٚمۍ اوٚتام 90 ؤرین آسہِ ووٚنمُت، "ربی ہب لی من الصالحین"، ربا مےٚ کر اولاد عطا، خۄدایا مےٚ بناو صاحبِ اولاد۔ تٔسۍ ؤنِو یس نہٕ چھُ، تٔمِس کۭژاہ پریشٲنی چھِ تہٕ ذہن چھُس بِچارس آوُر۔ از کٔرتن تمام بے اولادن خداوند کریم اولادِ صالح عطا۔ یہِ چھُ 90 ؤرین پیغمبر ٲسِتھ دعا منگان، مگر خدا چھُس نہٕ سوزان۔ وۄنۍ ییٚلہِ ربن سوٗزنس، بٔڑِتھ چھُ انسانس آش آسان، اولاد گژھم بوٚڑ تہٕ یہِ پالم تہٕ یہِ کرم، یہِ کرم ہُہ تہٕ یہِ۔ مگر دپان ییٚلہِ 90 وُہُر گوٚو، أمِس چھُنہٕ میانیو بُزرگو، میانیو جوانو، کوتام اولاد آسان۔ وۄنۍ ییٚلہِ زاو، یِہوٚے ووت بوٚڑ پہن تہٕ خواب آو۔ ٲٹھمہِ ووٚننس مار تہٕ اوٗنٹ مٲرِن، نٔیمہِ ووٚننس مار تہٕ اوٗنٹ مٲرِن۔ ییٚلہِ دٔہمہِ شب آو، دوٚپُن، رۄب نہ چھُنہٕ مےٚ اوٗنٹ ژھاران، یہِ چھُ مےٚ عیال ژھاران تہٕ یہِ چھُ مےٚ اولاد ژھاران۔ پسند اگر مےٚ کانٛہہ چھُ، سُہ چھُ وۄنۍ عیالو منٛز پنُن نیٚچوٗ اسماعیل۔ صُبحٲے تُلُن، معاف کٔرۍزیو مےٚ، ییٚلہِ آزمایہِ رۄب، تیٚلہِ چھُ آزماوان تِتھ پٲٹھۍ، مٔنٛزۍ چھے نہٕ پتہ تہِ لگان کپٲرۍ کپٲرۍ چھُ رۄب سٕنٛز یِم ندا گژھان۔ اہن حظ، وۄنۍ کیٛاہ کوٚرُکھ؟ دوٚپُن، صُبحٲے گوس أمِس نِش، مےٚ دوٚپمَس، گوٚبرا، انی ارا فی المنام، مےٚ ہسا وُچھ خواب۔ توتہِ ووٚننس نہٕ، مےٚ آو خۄدا پانے، تٔمۍ ووٚننم۔ دوٚپنس، مےٚ وُچھ خواب، انی اذبحک، مےٚ وُچھُکھ ژٕ اتھ خوابس منٛز ذبح کران۔ فانظر ماذا ترا، مےٚ ونکھ نا چٲنۍ کیٛاہ راے چھِ؟ نیٚچوٗ وۄتھِ ہا دۄن دۄن پھلٮ۪ن، مالیا گوٚوُے کیٛاہ؟ اہن حظ، توتہِ وُچھُتھ خواب، اگر ژےٚ صحیح آسہِ ہا وُچھمُت تہٕ تیٚلہِ کیٛاہ تھایہِ ہاکھ ژٕ مےٚ شوٹس؟ یہِ ووٚتھ واپس، دوٚپُن، قال یا ابت افعل ما تؤمر۔ دوٚپنس، بابا، یہِ ژےٚ خۄداین ووٚننَے حُکمن، چون نیٚچوٗ چھُ تَمہِ خٲطرٕ تیار، ژٕ کر سۄ کٲم، ستجدنی ان شاء اللہ من الصابرین، تو اپنے بیٹے کو صابروں میں پائے گا۔ معاف کٔرۍزیو، مگر کتھ بوٗزیو مکمل۔ یُتھُے یہِ وۄنۍ کھڑا گوٚو، تلوار تُجِن۔ یُکنُے چھِوا؟ اہن حظ، تیز چھُرۍ تُجِن۔ اہن حظ، تِم رز تُجِن یِم ضروٗرت چھِ لگان۔ سۄ پٔٹ تُجِن یۄس ضروٗرت لگہِ ہس۔ ییٚلہِ یہِ درٛاو، اہن حظ، کینٛہہ قدمٕے یوت ترٛٲوِن، آزمٲیشہِ منٛز چھُنہ پاس گژھُن۔ اورے آو حُکم حضرت جبریل امین سٕنٛدِ طرفہٕ، معاف کٔرۍزیو۔ دپان، امین تمامن فرشتن یِمو ووٚن، یہِ کیازِ بنووُتھ خلیل؟ تِمن چھُ رۄب نظارٕ ہاوان، یِم چھِ سٲری وٕچھان۔ اما شیطان آو، یہِ بیوٗٹھ کنس تل اسماعیل علیہ السلامس، دوٚپنس، گوٚبرا، یہِ نا نی نہٕ سالس کینٛہہ، گوٚبرا، یہِ نا نی نہٕ دعوتس کینٛہہ، آیا کری ذبح، ژٕ کوٚت چھُکھ درٛامُت؟ اورٕ ووٚتھ واپس، معاف کٔرۍزیو اسماعیل، أمۍ رُکٲے قدم۔ مٲلۍ ترٲو نظر، گوٚبرا، ژےٚ کیازِ رُکیوکھ؟ دوٚپُن، کُس تام حظ چھُ کنس تل کیٛاہ تام ونان۔ أمۍ تُل کنہِ پھوٚل تہٕ لوینس۔ ترٛیٚیہِ لٹہِ لٲیِن تَمہِ دۄہ کنہِ پھلۍ۔ تِمن چھِ آز ترٛےٚ تھم بنٲیِتھ، یِمن آز چھِ تتہِ لگاوان کنہِ، معاف کٔرۍزیو مےٚ۔ أکِس چھُ بوٚڑ شیطان ونان، أکِس چھُ لۄکُٹ شیطان ونان۔ ییٚلہِ ترٛیٚیہِ لٹہِ لٲیِن تہٕ یہِ آو واپس أہنٛزِ ماجہِ ہاجرہ رضی اللہ عنہس نِش۔ دوٚپنس، آے ہاجرہ، تیرا یہ پتی یا شوہر ابراہیم تیرے بیٹے کو ذبح کرے گا۔ ہتو گوٚوُے کیٛاہ، مول ماریا نیٚچوِس، ژٕ کیٛاہ خبرٕ چھُکھ مےٚ ونان؟ ہُہ ووت واپس، دوٚپنس، أمِس ہے چھُے خۄداین ووٚنمُت۔ ماجہِ ژٔج کرٛیکھ نیٖرِتھ۔ دوٚپُن، ییٚلہِ رۄبن ووٚننس یہِ مارُن، اکھ اسماعیل کیٛاہ، اگر 100 آسن مےٚ تو ان کو بھی اجازت دے دیتی۔ ییٚلہِ اتہِ گوٚو رہا، أمِس چلیو نہٕ کِہیٖنۍ، یہِ ووت اوٚتن ابراہیم علیہ السلامن گنجہِ زانویہِ مبارک۔ ییٚتہِ چھوا؟ فلما بلغ معہ السعی، ییٚلہِ ٹِک ٹِک کرنٕچ تہٕ پکنٕچ وٲرۍ وٲژ، یُکنُے چھوا؟ 9 پٮ۪ٹھ 13 ؤری چھُ عمرِ مُبارک، مٔنٛزۍ چھُس ترٛاوان یتھ دوشے نازن، مٔنٛزۍ پھِران چھُ یتھ دوشس، مٔنٛزۍ پھِران چھُ پٔتۍ کِنۍ پُشتہِ مُبارکس۔ مگر یِہوٚے تُلُن تہٕ واتنووُن، ییٚلہِ أمِس زنٛگہٕ گنٛجکھ، ییٚلہِ أمِس نرِ گنٛجکھ، اہن حظ، نیٚچوٗ ووت یورے، دوٚپُن، بابا، ژٕ ہا مارکھ، مگر میٲنۍ راے اکھ بوز، گۄڈٕ وَن حظ مشور۔ دوٚپُن، ژٕ تھاو یا پننٮ۪ن أچھن پٹہٕ، نتہٕ تھاو میانٮ۪ن أچھن یا چشمن پٹہٕ۔ اہن حظ، کیازِ؟ دوٚپُن، پٔٹ تھاو امہِ موٗجوٗب، اگر ژےٚ میٲنِس یتھ کھٔسمٕتِس رویہِ گۄلابس کُن نظر پیٚیی، کیٛاہ پتہ آزمٲیشہِ منٛز ما گژھکھ کمزور۔ اوے کر پننہِ چشمانہِ مُبارک بند۔ ییٚلہِ نیٚچوٗ آسہِ ہا یہِ کلام کران تہٕ کتھ کران، وَن میانہِ کنہِ چھُے با خۄدا، مٲلِس کۄس حالت آسہِ امہِ ساتہٕ گٔمٕژ۔ ییٚتہِ چھُے معموٗلی نیٚچوِس دود آسان، پانٛژن پانٛژن دہن دۄہن چھُکھ ہسپتال پتہٕ پتہٕ پھیران۔ نماز گٔیے قطع، کانٛہہ رٕژ عملہ چھے نہٕ تِمن دۄہن لبنہٕ یِوان۔ مگر عرض کرٕ بہٕ، أمِس چھِ شرٛاکھ اتھس کٮ۪تھ، یہِ چھُ نیٚچوٗ پتھرٕ کنہِ پٮ۪تھ، امہِ پتہٕ چھِ شرٛاکھٕے یوت والٕنۍ۔ اگر معموٗلی خوٗنہٕ قطرٕ چھُے عیالس اولادس یِوان، ژٕ وَن کوٗت پریشان چھُ انسان گژھان۔ اہن حظ، وۄنۍ کیٛاہ کوٚرُتھ؟ دوٚپُن، مےٚ تُج شرٛاکھ، بسم اللہ اللہ اکبر پرہا، مگر اتہِ ما چھُ وسٲنی یہِ شرٛاکھ؟ گُس آو یوکُن لٲیِن تہٕ کنہِ بنے سیٚکھ۔ اہن حظ، ووٚن مےٚ، شرٛاکھ گوٚوُے کیٛاہ؟ ژٕ نَے چھَکھ یتھ نازُک بدنس وسان، ژےٚ ژھُنِتھ سٲرٕے کٔنۍ پھٕٹرٲوِتھ۔ اورٕ گٔے آواز، دوٚپُن، ابراہیم، بہٕ بوزو جواب بڑِ۔ ژٕ چھُکھ اکہِ لٹہِ ونان یہِ مارُن، یہِ کرُن ذبح، مگر یتھ شرٛاکہِ چھُ رۄب ونان ہتہِ لٹہِ، یہِ نا اکھ مویہِ وال تہِ ژھیٚنی۔ اہن حظ، یُتُے یا نانا یہِ کلام تہِ بوزن میٲنۍ جوان تہٕ بُزرگ، یُتُے یا دپن نا، حالت ونہٕ بہٕ یہِ واللہ، ییٚلہِ وۄنۍ مالٕچ وٲرۍ وٲژ، یُکنُے چھوا؟ زُوٕچ وٲژ تہٕ قبوٗل گوٚو، عیالٕچ وٲژ تہٕ وۄنۍ روٗز مالٕچ وٲرۍ۔ یِہُس چھُنہٕ ژوٗنٛٹھ، یِہُس چھُنہٕ دانہِ سیوٚد، سٲری اِنسان چھِ پریشان، اما یَتھ کیٛاہ گوٚو؟ یُکنُے چھوا؟ مگر أمِس ییٚلہِ مال اوس، واریاہ ہوٗنۍ ٲسۍ أہنٛدِس مالس آسان رٲچھ۔ اما آواز گٔے، سبحان ملک القدوس۔ صُبحن چھِوا پران؟ پران ٲسۍزیو، سبحان۔ آوازِ منٛز ٲس یِژھ چاشنی تہٕ لذت۔ ابراہیم علیہ السلامس لٔج یہِ آواز خۄش۔ دوٚپُن، آواز دِوَن والیا، کرکھا مہربٲنی، بیٚیہِ اَکہِ لٹہِ دِکھ یِژھٕے آواز۔ ییٚلہِ یہِ آواز وننہٕ خٲطرٕ یورٕ گوٚو، ہُہ ووت اورٕ واپس۔ دوٚپُن، تَنہٕ دِژ مےٚ پننہِ مرضی مُفتٕے، وٕنکٮ۪ن دِمہٕ بہٕ تیٚلہِ گۄڈٕ وَن مےٚ کیٛاہ؟ تیٚلہِ کرے بہٕ یہِ آواز۔ دوٚپُن، مےٚ چھُ مال، نٮ۪صٕف حصہٕ کرٕ بہٕ مالس، یہِ دِمے ژےٚ۔ وَن اَکہِ لٹہِ سبحان ملک القدوس۔ أمۍ ییٚلہِ آلو دیُت، ییٚمۍ کوٚر نٮ۪صٕف مال الگ۔ اتھ بڑے چاشنی تہٕ لذت زیادٕ۔ یُس ہا اتھ محبتس منٛز غرق گژھان، ژٕ پرٛژھ تٔمِس حالت واللہ۔ اتہِ ییٚلہِ آواز گٔے، أمۍ ووٚننس، وۄنۍ دِکھا بیٚیہِ اَکہِ لٹہِ؟ اہن حظ، وٕنکٮ۪ن کیٛاہ دِکھ؟ دوٚپُن، نٮ۪صٕف روٗد نا، یہِ تہِ دِمے ژےٚ، اگر آلو کرکھ۔ ہیٚمۍ ووٚن سبحان۔ ییٚمۍ تُل مال تہٕ دیُتنس ترٛیٚیمِس پٮ۪ٹھ، بوز بہٕ جواب بڑِ۔ اورٕ ییٚلہِ آلو گوٚو، ول سا وَن، وۄنۍ وَن کھا ترٛیٚیمہِ لٹہِ بیٚیہِ آلو۔ ہُہ ووٚتھ واپس، دوٚپُن، وۄنۍ نے روٗدُے کِہیٖنۍ تہٕ وۄنۍ کیٛاہ دِکھ؟ یورٕ ووٚتھ ابراہیم واپس، دوٚپُن، ییٖتِس مالس گژھی نا رچھن وول آسُن، اگر اکہِ لٹہِ آلو کرکھ، مےٚ چھے ربِ کعبہ سٕنٛدِ عظمتٕچ دٕرٕے، بہٕ روزے مُفتٕے اتھ سٲرسٕے جبس رچھنہٕ خٲطرٕ۔ اہن حظ، یُتُے کتہِ عرض کرٕ بہٕ، مالٕچ گٔے آزمٲیش، یہِ گوٚو پاس، زُوٕچ گٔے آزمٲیش، یہِ گوٚو پاس۔ اہن حظ، أمِس گٔے آزمٲیش اتھ عیالس تہٕ یہِ گوٚو پاس۔ مگر یِم اتھ آزمٲیشہِ منٛز از تام روٗدۍ، یُکنُے چھوا؟ محبتن بوٗزِو تُہۍ مختصر۔ یِم اتھ آزمٲیشہِ منٛز از تام روٗدۍ، تِم گٔے کامیاب تہٕ کامران، یُکنُے چھوا؟ عرض کرٕ بہٕ، ؤنِو، ییٖتیٛاہ تکلیٖف نبیَن تُلی، تُلیا کٲنٛسہِ؟ بڑِ وَن۔ حضرت فاطمہ ونان رضی اللہ عنہا، دوٚپُن، ییٚلہِ أمِس اوٚش قطرٕ ٲسۍ وسان، کرٛیٚہن ماز اوسُن ژھٮ۪نان۔ حضرت، ژٕ کیٛاہ ٲسَس ونان؟ دوٚپُن، بابا، مےٚ وَن، ژٕ کیٛازِ چھُکھ ودان آسان؟ اورٕ اوس نبی ونان، فاطمہ، ییٖتیٛاہ تکلیٖف تمام پیغمبرو چھِ تُلمٕتۍ، تِمو تمامن ہٕنٛدۍ ڈبل چھِ تُلمٕتۍ حضرت رسول خداین۔ اہن حظ، مےٚ طائفس اندر سنگ بٲری کٔرٕکھ، مےٚ سٲری خوٗنۍ مبارک گٔے لہو لہان۔ یُتُے کتہِ بہٕ کرٕ عرض، أمِس گوٚو ژوٚٹ ابو جہلن پانے یتھ ہلکہِ نازس، سترن ؤنۍ توس، ژادر ؤنۍ توس، کھکھرِ کھکھرِ پکنووُن محمد رسول اللہ۔ بٔڑ زِنۍ ہر تُجِن، امہِ سۭتۍ لوینس سرِم وارکس دب۔ یُتُے یوت کتہِ، معاف کٔرزیو مےٚ، اوٗنٹ سُنٛد ڈوٚمب اننووُن، یہِ تھووُن حضرت نبی تاجدارس کمرِ مبارکس پٮ۪ٹھ۔ اورٕ درٛاے کوٗر نٮ۪بر، لۄکٕٹ فاطمہ۔ أمۍ والیو یہِ لۄکٹیو دستہِ مبارکو، ہیوٚکُن نہٕ کینٛہہ۔ واریاہ کوٗشِش کٔرِتھ ییٚلہِ أمۍ بۄن وول، سبحان ربی الاعلیٰ پٮ۪ٹھ پوٚر اللہ اکبر، تُہنٛدۍ تہٕ میٲنۍ نبیَن سجدٕ پٮ۪ٹھ تُلُن سرِ مبارک تھوٚد۔ اوٚش وسان وسان ؤژھ فاطمہ۔ دوٚپنکھ، یہِ چھُوا میون مول؟ کُن زوٚن باسان، تکلیف چھُو یِوان دِنہِ۔ یہِ چھُ یتیٖم، مول چھُس نہٕ، اوے چھُوس ستاوان۔ یہِ چھُ غریٖب، أمِس چھُنہٕ پتہٕ کانٛہہ، اوے چھُوس مُصیٖبت واتناوان۔ ہو مکیو لوٗکو، یاد تھٲیِو، دۄہ واتِوٕ، یہِ آسِوٕ میون نبی سردار تہٕ بادشاہ، تۄہہِ پیٚیِوٕ أمۍ سُنٛد پایہِ مبارک تُلُن، پایہِ مبارکٮ۪ن ہٕنٛدۍ کھۄربان تُلٕنۍ۔ واللہ، یاد تھٲیِو مکیو، میون نبی آسہِ امام الانبیاء، تُہۍ ٲسِو أمِس غلامن ہٕنٛز پتہٕ زندگی پتہٕ پتہٕ گُزاران۔ مگر اوے ووت تاجدار حضرت عائشہ صدیقہ رضی اللہ عنہس نِش، دوٚپُن، عائشہ، ژٕ کیٛازِ چھکھ مایوس، دل ملوٗل آسان؟ دوٚپُن، نبی تمامن حض چھِ بٔڑۍ بٔڑۍ مکان، بہٕ ٲسٕس یژھان أسۍ تہِ بناوہو تیوٗتاہ بوٚڑ مکان یتھ منٛز مہمان تہِ آسہِ ہن روزان۔ یا رسول اللہ، نبی میون، ژٕ کوتاہ بوٚڑ مکان اوسُے، بوز میانہِ بزرگا جوانا، سید زاد یِم آسن تِم تہِ تھاون دھیان۔ واللہ، دپان چھُس میون نبی واپس، عائشہ، ژےٚ کیٛازِ ووٚنُتھ بوٚڑ مکان بناوو؟ دوٚپُن، ییٚلہِ مہمان یِوان، ژٕ حض چھُکھ مےٚ پردن ژھاے تھاوان میانہِ آگاہ، پتہٕ چھُے پانسٕے باسان عرقہِ مبارک میانٮ۪ن زانوے نازن وسان۔ پانہٕ اوس یِمن زانوے مبارکن تھپھ کران محمد رسول اللہ۔ عائشہ صدیقہ اوس ونان، عائشہ، ژےٚ ما چھُے دل تنگ گژھان؟ اسہِ چھُنہٕ مکان لۄکُٹ تہٕ کمرٕ لۄکُٹ۔ اہن حض، کوتاہ لۄکُٹ اوسُے میانہِ آگاہ۔ دپان، راتس اگر ترٛایہِ ہا پایہِ مبارک نبی نزدیٖک یا دراز، تیٚلہِ ٲسۍ پایہِ مبارک پٮ۪وان وٹٕنۍ عائشہ صدیقہ رضی اللہ عنہس۔ نتہٕ اگر عائشہ صدیقہ ترٛایہِ ہا پایہِ مبارک، تیٚلہِ ٲسۍ ؤٹِتھ پٮ۪وان تھاوٕنۍ رسولِ خۄدایس۔ یِہوٚے اوس کمرٕ، اوے ووٚنمے نبی، اسہِ گژھِ ہا بیٛاکھ کمرٕ آسُن، ییٚتٮ۪ن یِم مہمان روزن۔ دوٚپُن، عائشہ، مےٚ چھِ تِمن کُن تہِ نظر، معاف کٔرۍزیو، تۄہہِ کتہِ چھِو تِتھۍ تکلیف وٲتمٕتۍ؟ واللہ، یِمن نہٕ آسہِ چھت چھُپاونس سُم، کلہٕ چھُپاونس سُم چھت، تِم آسن وانہٕ تھڑن پٮ۪ٹھ شۄنٛگان، تِم آسن سڑکن پٮ۪ٹھ آرام تراوان۔ اے عائشہ، بہٕ چھُس رحمتا للعالمین، بہٕ چھُس تِہُنٛد تہِ پیغمبر۔ اوے آو بینتھٕر عائشہ صدیقہ رضی اللہ عنہس۔ أمۍ ووٚن عائشہ رضی اللہ عنہس، دوٚپنس، مےٚ وَنکھا، تُہۍ زٕ بٲژ کِتھ پٲٹھۍ چھِو زندگی بسر کران؟ دوٚپنس، 61 دۄہن چھُنہٕ سانہِ گرِ آسان کھٮ۪ن چٮ۪نُک کانٛہہ چیٖز، دان زالنٕچ نوبت چھَنہٕ سانہِ گرِ یِوان۔ اہن حض، تیٚلہِ نبی پاکن ہٕنٛز گرٕ واجِنۍ ؤژھ، دوٚپُن، 61 دۄہہِ اگر کانٛہہ چیٖز یی، تیٚلہِ چھِ دان زالنس پٮ۪وان امہِ حالہٕ نوبت۔ مگر 60 دۄہن کیٛاہ چھُو کھٮ۪وان میٲنۍ پھوٚپھی جان؟ اورٕ ؤژھ واپس عائشہ، دوٚپنس، رۄب سٕنٛدِ عظمتٕچ دٕرٕے چھِ زٕ کرٛہِنۍ چیٖز آسان۔ اہن حض، کیٛاہ؟ دوٚپُن، قالت الاسودان۔ اہن حض، کیٛاہ کیٛاہ؟ دوٚپُن، الماء، اگر بنے تیٚلہِ چھِ ترٛیش چٮ۪وان، اگر نہٕ ترٛیش بنے، التمر، تیٚلہِ چھِ کھٔزٕر کھٮ۪وان، اگر نہٕ کھٔزٕر تہِ بنہِ، اگر نہٕ ترٛیش تہِ بنہِ، تیٚلہِ چھُ انصارن ہُنٛد ہمسایہِ صحابی، یِہوٚے چھُ چٲنِس نبی پاکس پننہِ ژھاوجہِ ہُنٛد دۄد سوزان۔ اہن حض، کٔژِ دۄہہِ؟ دوٚپُن، مٔنٛزۍ چھِ 2 ہفتہٕ تہِ گژھان، مٔنٛزۍ چھِ 4 ہفتہٕ تہِ گژھان۔ اتھ چھُ سون گرٕ یہِ دۄد پھیوٚر واتان، سُے چھُے تناول کران محمد رسول اللہ۔ مگر مےٚ ونیٛاو واریاہ لٹہِ نبی، یہِ حض ٲسۍ پانس چٮ۪وان۔ عائشہ ونان، دوٚپُن، یہِ اوس نبی واتناوان پانے حضرت فاطمہ سُنٛد گرٕ۔ وَن حض کیٛازِ؟ دوٚپُن، بچہٕ چھِس نا لۄکٕٹۍ، ڈمب چھِس، اہن حض، یتھ چھُس بۄچھس امہِ حالہٕ دۄد چٮ۪وان، خبر أمِس دۄد آسیا نہ آسیا، أمِس غذا آسیا نہ آسیا، تہٕ بہٕ چھُس تور واتناوان۔ یِہوٚے فاطمہ ونان، دپان، ییٚلہِ بہٕ 9 ؤرِش وٲژٕس، أسۍ کٔرِکھ میانیو بزرگو، میانیو جوانو، شعبِ ابی طالبس منٛز بنٛد۔ 3 ؤرین چھُکھ نہٕ نبیَس غذہُک روے ہومُت، 3 ؤرین چھُکھ نہٕ خدیجۃ الکبریٰ ہس روے غذہُک ہومُت۔ ییٚتہِ چھُے أکِس دۄہس بتہٕ امہِ حالہٕ پر پیغمبر پیوان معاف کٔرزیو۔ سٲری بٲژ چھِ لاگان ودُن، اما أسۍ کیازِ چھِ غریٖب، أسۍ کیازِ چھِ یِتھۍ؟ زُو ووٚنمَے، اے نبی، تۄہہِ کیٛاہ کوٚروٕ؟ دوٚپُن، 3 ؤرین دیُت نہٕ یِمو غذا، یِمو کٲفرو۔ اہن حظ، اکھ دۄہ ییٚلہِ ووت، کُس تام نفرا چھُ صحابیو منٛز، یِہوٚے چھُ ژھانڈان کانٛہہ چیٖز ما بنہِ انہِ گٹہِ۔ أمی تُل کیٛاہ تام تہٕ لوگُن ژاپُن۔ یہِ آو امہِ حالہٕ ژاپان، أمِس چھُنہٕ دٔنٛدی یِوان۔ دور أنِن ووت در خدمت رسول کائنات۔ اتی ووٚننس نبی، تل حظ یتھ دِ نظر، مےٚ گوٚو ٲدۍ پٮ۪ٹھ ژاپان، یہِ نہ حظ چھُنہٕ یِوان دٔنٛدی۔ اہن حظ، انہِ گوٚٹ اوس نا، نبیَن ترٛٲو نوٗرٕ چشمو نظر، دوٚپنس، یا چھُ کٔمِس تام جانور سُنٛد دالہٕ ژاپان۔ ہتو یہِ کتہِ یی ژاپنہٕ، دالہٕ چھا ژاپنہٕ یِوان؟ یُتُے اوس ونُن تہٕ خدیجہ ؤژھ۔ دوٚپُن، زُو ووٚنمَے یا نبی، یہِ چھُ صحابی جوان تہٕ بوٚڑ، أمِس تہِ گٔے نہٕ بۄچھِ برداش۔ اما کرن کیٛاہ سٲنۍ کوٗر فاطمہ آسہِ؟ یُتُے اوس ونُن تہٕ نبی پاک ووت فاطمہ زہراہس نِش اتھ شعبِ ابی طالبس منٛز نزدیٖک أنِن تہٕ دوٚپنس، بیٹا، ژےٚ ما لٔجی بۄچھِ میٲنۍ کوٗری؟ یہِ ؤژھ واپس، دوٚپُن، نہ حظ بابہٕ، ژےٚ کٔمۍ ووٚننَے بۄچھِ ہُنٛد؟ ہُہ دوٚپُن، نہ حظ، صحابی اوس دالہٕ ژاپان، چانہِ ماجہِ ووٚن، یہِ چھِ 9 ؤرِش، خبر برداش گژھا کِنہٕ نہ۔ اورٕ ؤژھ فاطمہ واپس، دوٚپُن، بابا، زُو نیرِن ییٚتھۍ جیلس منٛز فاطمہ رضی اللہ عنہس، شِکوٕ کری نہٕ میانہِ آغا چٲنۍ کوٗر۔ یہِ ووت اورٕ، دوٚپُن، کوٗری، ژٕ روز ییٚتی، چانہِ خٲطرٕ دارِ پنٕنۍ یِم دستہِ مبارک یِمن کٲفرن تاجدار۔ أمۍ سُنٛد اوس کھڑا گژھُن، فاطمہ ؤژھ واپس، دوٚپُن، تاجدارا، یِمن برونٛہہ کنہِ ما کر پنٕنۍ اتھٕ دراز۔ کیازِ حظ؟ دوٚپُن، چانٮ۪ن اتھن حظ چھُ قرآن تعریف کران، یِم کیٛاہ زانن چٲنۍ عظمت یا رسول اللہ۔ بیٚیہِ دِمہٕ بہٕ چون دستہِ مبارک یِمن برونٛہہ کنہِ پھٲلاونہٕ۔ یُتُے اوس جوانو ونُن، دپان خدیجہ، بٔرۍ بٔرۍ اوٚش قطرٕ چھِ گژھان یِمن نازنیٖن چشمانہِ مبارکن جٲری۔ مےٚ ووٚن، تاجدارِ کائناتن ہٕنٛز کوٗر ؤژھ لۄکٕٹ، أمۍ تُلۍ یِم نۄٹھ تہٕ چھِ وۄتھراوان مٲلِس اوٚش۔ دوٚپُن، بابا، ژٕ کیٛازِ گوکھ پریشان؟ عیال دود چھِ أتھۍ ونان، معاف کٔرۍزیو۔ دوٚپُن، میون اوس سہلٕے فاطمہ، ماجہِ چانہِ ہُنٛد اوس سہلٕے، یِمن ٲس مےٚ سۭتۍ لڑٲے، بہٕ نیرٕ نٮ۪بر، بہٕ دپکھ، عیال میون ترٛٲیہُن یَلہٕ، یِمو کیٛاہ کوٚروٕ؟ مگر فاطمہ اوس، دوٚپُن، بابا، اگر چانہِ کورِ انتقال تہِ فاقہٕ سۭتۍ ییٚتہِ گژھِ، شِکوٕ شکایت کرنہٕ بہٕ تُہنٛدِس دربارس اندر۔ حضرت نبی ووٚتھ سیوٚد سیوٚد، دوٚپُن، فاطمہ، یہِ کٔمۍ چھکھ ہیٚچھنٲومٕژ؟ اورٕ گٔے آواز، دوٚپُن، ژےٚ ہیوٗ صٲبِر تہِ آسیا کُنہِ یا رسول اللہ؟ ژےٚ ہیوٗ صٲبِر تہِ آسیا کُنہِ، ییٚمۍ یُتھ صبرٕچ زندگی چھِ گُزٲرمٕژ؟ اہن حظ، کِس؟ دوٚپُن، مول نیوٗے خۄدایَن، وۄنۍ اوسُکھ 2 رٮ۪تن ہُنٛد شِکمس منٛز، 6 ؤرین ہُنٛد ووتُکھ تہٕ موج گُزرے، 8 ؤرین ہُنٛد ووتُکھ تہٕ بٕڈبب گُزریو۔ کٲشِر پٲٹھۍ ونان، پیٚترٕ دکن چھُ لوٚگمُت محمد رسول اللہ۔ دوٚپنہِ، ژےٚ ہیوٗ کُس صٲبِر میانہِ آغا؟ 3 ریٚتۍ چھُ اکھ کھٔزٕر کھٮ۪وان میون مول۔ کینٛہہ نہ حظ پرواے، بہٕ گُزارٕ سٲرٕے پنٕنۍ زندگی ییٚتھۍ۔ اوے کرٕ بہٕ تۄہہِ گُزٲرِش، یِمو وۄنۍ یہِ مُصیٖبت تُل پننہِ زندگی، یِمو یہِ آزمٲیشہِ تُج پننہِ زندگی، پتہٕ گٔے کامیاب۔ تِمن کٔر بٔڑ بار عظمت تہٕ کامیٲبی عطا پروردگارن۔ ؤنِو، بلال حبشیَس کُس زانہِ ہا؟ ییٚتہِ چھُوا؟ مختصر پرٕ بہٕ مولوٗد، اگر تُہۍ یہِ کتھ بوٗزِو، بلال حبشیَس کُس زانہِ ہا؟ أتی اوس اکھ کٲم کران غلام، اتھ مکس تہٕ مدینس اندر۔ یہِ تہِ اوس غلام زندگی گُزاران، مگر ییٚلہِ مٔلۍ ہیوٚت رسول کائناتن صلی اللہ علیہ وسلم، یہِ کُن چھوا؟ أمِس ٲسۍ مٔنٛزۍ تھاوان تٔژ سٮ۪کھ، نتہٕ ٲسِس تھاوان تٔژ بٔڑ پل نتہٕ کٔنۍ، یِمو سۭتۍ أنٛدرمن تہِ گرٛٮ۪کھ ٲس لگان۔ اللہ اللہ ترٛووُن نہٕ میٛانیو جوانو، نماز پرنہِ ترٛاین نہٕ، معاف کٔرۍزیو۔ أمِس اوس واریاہ تکلیف واتان، مگر ییٚلہِ نبی کریٖمن مٔلۍ ہیوٚت یا حضرت صدیق اکبرن مٔلۍ ہٮ۪تھ نبیَس دیُت، وۄنۍ وٕچھِو عظمت کیٛاہ بنے۔ پنُن پان ییٚلہِ یِمن آزمٲیشن منٛز انسان ترٛایہِ، تُہۍ چھا یُکنُے؟ یہِ ہن تھٲیزیو یاد، ییٚلہِ یِم آزمٲیشہِ یِن تہٕ پاس گژھِ، اہن حظ، أمِس کیٛاہ گوٚو؟ حضرت بلال آو، وٕچھِو وۄنۍ کیٛاہ ووٚن تاجدارن، وۄنۍ تھٲیزیو پتہٕ عظمت یاد۔ دوٚپُن، ییٚلہِ ییٚلہِ بہٕ جنت ژاس، یُکنُے چھوا؟ ییٚلہِ ییٚلہِ بہٕ جنت، بہٕ چھُس قدم تراوان جنتس منٛز، اہن حظ، باسان کیٛاہ چھُے؟ دوٚپُن، تتہِ چھُس بہٕ بلال حبشی سٕنٛدٮ۪ن پایہِ مبارکن ہٕنٛدِ پکنٕچ آواز بوزان۔ معاف کٔرۍزیو مےٚ۔ ہوٚتہِ وٕچھِو مُصیٖبت، یُکنُے چھِوا؟ ییٚتہِ وٕچھِو وۄنۍ قُربت، یپٲرۍ وٕچھِو آزمٲیش، یپٲرۍ وٕچھِو وۄنۍ تھزر تہٕ بجر، یپٲرۍ وٕچھِو غُربت، یپٲرۍ وٕچھِو رۄبس سۭتۍ وۄنۍ تعلق۔ اہن حظ، گوٚو کیٛاہ؟ دوٚپُن، نبی ونان، ییٚلہِ بہٕ جنت ژاس، مےٚ لٲج حوٗرن تقسیٖم کرٕنۍ۔ کٕمن؟ حوٗرن۔ اللہ تعالیٰ کٔرتن یتھ جماعتس تہِ عطا۔ یِمن حوٗرن منٛز ٲس اکھا حوٗر، مےٚ دوٚپمس، یہِ گٔے ابو بکر صدیقس، بیٛاکھ ووٚنُم، یہِ گٔے حضرت عمر فاروقس، بیٛاکھ ووٚنمس، یہِ گٔے حضرت عثمان غنیس، یا گٔے حضرت شاہ ولایتس، یا گٔے میٲنِس بلال حبشیس۔ ساری منٛز خوٗبصوٗرت۔ عظمت چھَنہ، پتہٕ چھُ یہِ بڑان پانے۔ أمِس دوٚپُن، یا گٔے میٲنِس بلال حبشیس۔ یُتھُے أمۍ حوٗرِ بوٗز، بہٕ دِژیس بلالس۔ یہِ کُنہِ چھُوا؟ یہِ آیہِ نزدیٖک نزدیٖک، دوٚپُن، نبی، عرض کرنس چھا اجازت؟ اہن حظ، وَن کیٛاہ؟ دوٚپُن، نہ حظ، سارے دِژتھ ییٖژن ییٖژن خۄش شکیٖل صحابین۔ یے چھُ سیاہ فام، یے چھُ کرٛہُن، یا رسول اللہ۔ اہن حظ، بہٕ چھَس حوٗرن ہٕنٛز سردار تہٕ خوٗبصوٗرت۔ مےٚ کیٛازِ دِژتھس أمِس بلالس؟ میون نبی ووٚتھ واپس، دوٚپُن، اے حوٗر، یہِ کٔرٕے مےٚ تقسیٖم، یہِ چھُے نبی وٕنہِ ونان۔ وٕنہِ چھُ مےٚ بلالس پرٛژھنَے، قبوٗل کریا میون بلال کِنہٕ نا؟ کتھ چھِ مےٚ یہِ ونٕنۍ، یُتھُے یہِ کلام گوٚو، اورٕ ووت تاجدارس یہِ واپس۔ نہ حظ، مےٚ تہِ وَن تہِ سُہ بلال کمہِ چھُ شانُک، کمہِ عظمتُک تاجدار ووت۔ ییٚلہِ یورٕ پریشٲنی تُج، ہورٕ چھُ قربتس منٛز ہُرٮ۪ر۔ یِژٕے ہن چھو تۄہہِ یاد تھاوٕنۍ۔ ییٚلہِ تُہۍ یورٕ صُبحس سُلے ؤتھِو، فجرس ہسا فجرس، ہورٕ گژھِ ہۄتھ نوٗرانس ہُرٮ۪ر۔ ییٚلہِ تُہۍ فجرٕچ نماز باجماعت پٔرِو، ہورٕ بنہِ ہۄتھ پانے بہتری۔ اوے کرٕ بہٕ عرض، نبی کریم علیہ السلامو فرمو واپس، دوٚپنس، حوٗر بوز، عظمت بلال، وَن حظ کیٛاہ؟ دوٚپنس، مےٚ ٲسۍ خبر کۭتیاہ قٲری تہٕ یِمن رٕژ رٕژ آواز ٲس، مگر ییٚلہِ یہِ بلال میون بنیو نا، اوتام تُلِن نا تکلیف۔ گۄڈٕنیُک انعام نبیَن بنوو مسجد نبیُک بٲنۍ۔ نہ بڑِ پہن ون وۄنۍ۔ اہن حظ، دوٚیِم عظمت ون حظ آگا، کائناتُک نبی ونان أمۍ سٕنٛزن یِمن پایہِ مبارکن ہٕنٛز آواز چھُس بوزان جنتس منٛز۔ اہن حظ، ترٛیٚیِم ون، دوٚپُن، ییٚلہِ پگاہ قبر میٲنۍ یَلہٕ گژھِ نا، یُکنُے چھوا؟ پتہٕ چھُ پانس تام ییٖوا نہ ییٖوا، پتہٕ چھُ پانس تام پٔروا نہ پٔروا۔ سٲنۍ کٲم گٔے ونٕنۍ۔ ییٚلہِ پگاہ میٲنۍ قبر قیامت کہِ دۄہ یَلہٕ گژھِ، حوٗر ونان، اہن حظ نبی، پتہٕ کیٛاہ گژھِ؟ دوٚپُن، بہٕ یِمہٕ کھڑا کرنہٕ قبرِ پاکہٕ منٛز، مگر بلال چھُنہٕ گُزریومُت مدیٖنس منٛز، مےٚ دیٖزیو معٲفی۔ اہن حظ، تیٚلہِ دوٚپُن، میانہِ قبرِ ہٕنٛدِ پایہِ مبارکہٕ کیو سایڈو گژھِ بلال حبشی کھڑا۔ عظمت وٕچھ وۄنۍ کِژھ۔ اہن حظ، وۄنۍ دوٚپُن، یتھ سوارِ پٮ۪ٹھ کھسہِ محمد صلی اللہ علیہ، تتھ سوارِ آسہِ تھپھ کٔرِتھ حضرتِ۔ بوز وۄنۍ عظمت۔ اہن حظ، وۄنۍ دوٚپُن، اتھ جنتس منٛز اگر ونکھ گۄڈٕ کُس ترٛایہِ قدم، وہ نبی نہیں ہوگا، وہ میرے بلال کے پائے مبارکہ ہوں گے۔ اتھ پٮ۪ٹھ گوٚو صحابن تہِ مسلہٕ اکہِ دۄہ، نبی کِتھ پٲٹھۍ حظ اژِ گۄڈٕ بلال؟ دوٚپنس، گۄڈٕ چھا سوارِ تھپھ کرن وول اژان کِنہٕ سوٲرۍ اژان؟ دوٚپُن، نہ حظ، گۄڈٕ چھُ سوارِ تھپھ کرن وول اژان۔ دوٚپُن، تیٚلہِ چھُ سمپل معاملہٕ، بلالٕے آسہِ سُہ یار یُس جنتس منٛز میانہِ سوارِ آسہِ۔ نہ بڑِ۔ بلال کمہِ دۄہ؟ ییٚمہِ دۄہ نبی اژِ گۄڈٕ کوٚت؟ جنتس اندر۔ معاف کٔرۍزیو مےٚ، کلام کرٕ بہٕ پتہٕ یہِ اکھ اکھ تہٕ مگر یہِ بوٗزِو۔ دپان یُتھُے یہِ کلامٕے یوت گوٚو، حوٗر ؤژھ واپس۔ دوٚپُن، نبی، یہِ نہ حظ ژےٚ باسی، مےٚ کوٚر انکار اَوٕ موٗجوٗب کہِ مےٚ چھُنہٕ بلال پسند۔ اہن حظ، تیٚلہِ جواب بوزو بہٕ بڑِ، اگر ٲسِو مےٚ باسان ہُشار۔ دوٚپنس، مےٚ ووٚنُے اَوٕ موٗجوٗب، مےٚ کیٛازِ دِژتھس بلالس؟ تاکہِ یِم جنت چہِ حوٗرٕ بوزن بہٕ کۭژاہ اولو العزم یارس چھس آمٕژ عطا کرنہٕ۔ اوے موٗجوٗب بوزناویم یِم حوٗرٕ یا رسول اللہ، یِمن ونہٕ ہا ؤلِو بہٕ ونو پننِس خاندار سٕنٛز شوٗب، میون خاندار کمہِ اندازُک چھُ واللہ۔ اوے کر بہٕ گُزٲرِش، یورٕ تُلِن تکلیف، ییٚتہِ چھوا؟ یورٕ تُلِن مصیبت، یورٕ آیس آزمٲیش، مگر ہورٕ گوٚو قربتس منٛز نزدیٖک۔ اوے ووٚن میٲنۍ آگن، دوٚپُن، یُس فجر نماز پرِ، کیٛاہ؟ نہ بڑِ پہن ؤنِو۔ اتھ منٛز تہِ چھِ مصیبت زٕ ترٛےٚ۔ اکھ، نِندٕر چھِ ترٛاوٕنۍ، یہِ چھُنہ مصیبت؟ تُہۍ نَے چھِو کتھٕے کران۔ دوٚیِم، وضوٗ چھُ بناوُن۔ کٔژ آیہِ؟ ترٛیٚیِم، اِنسانس چھُنہٕ آسان دٮ۪ماغ صحیح کٲم کران، أمِس چھُ واریاہ پٮ۪وان پریشٲنی تُلنہِ۔ مگر ییٚلہِ یہِ پریشٲنی وۄنۍ تُلہِ نا، پتہٕ ییٚلہِ یہِ مسجد واتہِ، اوے ووٚن فرشتو پروردگارس، دوٚپنس، نہ حض، یہِ انسان کیازِ بنووُتھ یوٗت رُت؟ أمِس کیازِ دِژٕتھ ییٖژ عظمت؟ یہِ کیازِ بنووُتھ اشرف؟ یہِ چھو ٲخٕر کتھ، امہِ پتہٕ پرٕ بہٕ مولوٗد۔ اشرف المخلوقات کیازِ بنووُتھ؟ أمِس منٛز کیٛاہ یوٗت؟ دوٚپنس، فرشتو، نہ چھو یٔڑ، چھکھا؟ بڑِ ؤنِو۔ نہ چھو خاندارِنۍ، چھکھا؟ نہ چھو مول تہٕ چھکھا؟ نہ چھو زٔمیٖن، کِنہٕ چھکھ؟ تُہۍ نہ چھِو یی کران کٕہٕنۍ۔ اہن حض، نہ چھُو باغ، نہ چھُو تھل پٮ۪وان رُوٕنۍ، نہ چھُو لونُن پٮ۪وان، نہ چھُو گنٛڈُن پٮ۪وان، نہ چھُو رِزق ژھارُن پٮ۪وان، نہ چھو کٲنٛسہِ ہٕنٛز ٲبتھٕے، نہ چھو کٲنٛسہِ ہٕنٛز غٲبتھٕے، نہ چھو لیکھٕے۔ اہن حض، پٔرِو نہٕ نٮ۪ماز، ادٕ کیٛاہ کٔرِو؟ تُہۍ چھِو حض ییٚتہِ؟ کٔرِو نہٕ عبادت، ادٕ کیٛاہ کٔرِو؟ یہِ ووٚنُکھ میٲنۍ پروردگارن۔ مگر جواب بوزٕ بہٕ، اگر تُہۍ ہُشار ٲسِو۔ اتی ووٚننس، نہ حض، أمِس کیٛازِ دِژٕتھ ییٖژ عظمت؟ أسۍ ہے عبادتٕے یوت کران، بیٚیہِ نہٕ کانٛہہ کٲم۔ دوٚپُن، یا کرِ زٔمیٖندٲری تہِ، یا گژھِ ڈیوٹی تہِ، یا ژھانڈِ غذا تہِ، یا ژھانڈِ رِزق تہِ، یا یی تھٔکِتھ پھُٹِتھ اورٕ تہِ، یا کرِ دۄہس کٲم تہِ، یا گژھِ مٔزوٗرۍ تہِ۔ اہن حض، یہِ پالہِ باغ تہِ، یہِ پالہِ خاندارنہِ تہِ، أمِس زٮ۪ن شُرۍ تہِ، یہِ ترٛایہِ تِمن سکوٗل تہِ، پتہٕ پرنایہِ تِمن تہِ۔ پتہٕ ییٚلہِ مول موج بُڈٕ گژھٮ۪س، پتہٕ دپنس، وۄنۍ چھُ یہِ تہِ پالُن۔ ییٚلہِ یہِ سٲرٕے کٲم کٔرِتھ فرشتو یِوان چھُنہ مسجد، پتہٕ چھُ کران یہِ سبحان ربی الاعلیٰ۔ مےٚ چھُ أمۍ سُنٛد یہِ سجدٕ تُہنٛدِ سجدٕ کھۄتہٕ خۄش لگان۔ تۄہہِ چھو پَے کیٛازِ؟ أمِس بِچٲرِس چھُ مےٚ دیُتمُت، أمِس چھُ دیُتمُت مےٚ نفس۔ یہِ چھُ نفسہٕ دادِ مےٚ کوٚرمُت پریشان بِچور۔ مگر اَمہِ پتہٕ تہِ چھُنہٕ أمِس خۄدا مٔشِتھ گژھان۔ راتھ کیُتھُے چھُ تھوٚد وۄتھان، دۄہلہِ دۄہلہِ چھُ تھوٚد وۄتھان، پانٛژن وقتن چھُ مےٚ یاد کران، وۄتھوٕنۍ چھُ سبحان اللہ پران، بیٚہوٕنۍ چھُ اللہ اکبر پران۔ ہتو فرشتو، تۄہہِ نہ چھُو نفسٕے، تۄہہِ کیٛاہ عبادت کرنس منٛز لگہِ امہِ حالہٕ ژیر، یا تۄہہِ کیٛاہ گژھِ اتھ منٛز کانٛہہ غفلت؟ اوے چھُم بنومُت یہِ یوٗت نوٗر بوٚرُت، یوٗت رُت، أمِس چھُم دیُتمُت یہِ نفس بِچٲرِس۔ یہِ ژھُنمَس ڈٲلۍ، مےٚ دوٚپمَس، ہے، یہِ روزی سۭتۍ سۭتۍ۔ مگر اتھ نفسس اگر ژےٚ لاکم، بڑِ پہن ؤنِو، رٔٹِتھ، تیٚلہِ گژھکھ ژٕ تہِ کامیاب ییٚتہِ تہِ، وتہِ تہِ۔ تتھ ووٚن علمدارن، دوٚپُن، نفس چھُے جنگلُک اکھ زولٕے۔ کوٗشِش کروا؟ ہاں، وٕچھ ما کوٚر کٲنٛسہِ۔ بڑِ پہن ؤنِو۔ کوٗشِش کروا؟ تُہۍ دٔپِو، یہِ چھُ آمُت اورٕ، تُہۍ ییٖزیو صُبحس سٲری نٮ۪مازِ، بہٕ چھُس نہٕ اَمہِ موٗجوٗب آمُت۔ تۄہہِ چھُو یہِ دٮ۪ماغ پانس، واللہ۔ مگر بہٕ چھُس دپان، کوٗشِش کرو تتھ وتہِ پٮ۪ٹھ پکنس، یتھ خۄدا تہٕ نبی۔ اکہِ لٹہِ ؤنِو بڑِ، یتھ خۄدا تہٕ نبی۔ یُتُے چھُ صوت الاولیُک تۄہہِ یہِ ادنا خٲدِم ونان۔ واللہ، ارشاد صٲب چھُ اَسہِ نگران یتھ سٲرسٕے ڈوٗرِس، یتھ سٲرسٕے تحصیلس۔ گُزٲرِش کرٕ بہٕ تۄہہِ، أمۍ سٕنٛز پنٕنۍ، حسین صٲبٕنۍ سارنٕے ہٕنٛز کتھ واتناوٕ بہٕ۔ اگر نہٕ اکی دۄہ نفر بنہِ صحیح، کم سے کم گژھِ أمِس امہِ آخرتٕچ فکر۔ زٕے چیٖز تھٲیزیو یاد، ذِکرِ خۄدا تہٕ فِکرِ خۄدا۔ نہ، نہ، نہ۔ ذِکرِ خۄدا تہٕ فِکرِ خۄدا۔ ییٚمِس یِم زٕ چیٖز یِن، سُہ گژھِ ییٚتہِ تہِ آباد، سُہ گژھِ تَتہِ تہِ آباد، سُہ گژھِ وَتہِ تہِ آباد۔ بہٕ تھاوا اُمید انشاءاللہ؟ اوے ووٚنُن، دوٚپُن، نفس چھُے جنگلُک اکھ زولٕے، نہ نیرٮ۪س پٔٹ، نہ کَٹ زولٕے۔ ہتا ییٚمہِ اَتہِ کٔڑِتھ اوٚن گجہِ زولٕے، تٔمی شریعتِ محمدی پولٕے۔ نفس چھا سۭتۍ کِنہٕ الگ؟ نہ، یہِ ہن ؤنِو بڑِ، یہِ چھُ سۭتۍ۔ وۄنۍ چھا اتھ نفسس تھاوٕنۍ ہمیشہ پانس تہٕ أمِس گیپ؟ نہ، کتھٕے نے کٔروٕ۔ ہمیشہ اگر یہِ حٲوی گوٚو، تتھ ووٚن علمدارن، دوٚپُن، نفسن کوٚرنس أٹۍ أٹی، نفسن کوٚرنس پشیمان۔ یہِ نہ سا چھُ عام کانٛہہ ونان، یہِ چھُ ولی خدا ونان، یہِ چھُ علمدارِ مُلکِ کشمیر ونان۔ معاف کٔرۍزیو مےٚ۔ أمی ووٚن، دوٚپُن، ازلے کھوٗژُکھ وضوَس تہٕ سرٛانس۔ کھوٗژ نا؟ گٔیوٕ مٔشتٕے مےٚ باسان۔ کتھ کتھ؟ یام نادانس دٲر گٔے چھٔژٕے۔ ازلے کھوٗژُکھ وضوَس تہٕ سرٛانس، یام نادانس۔ سۄمبرِ دُتُت دٔسلس تہٕ چھانس، چھُکھ لدان آسمانس میٚژٕے، مگر ڈاے کس زمیٖنس وسُن چھُے پان۔ یہن ؤنۍ وا بیٚیہِ، ڈاے گز زمیٖنس وسُن چھُے پانس۔ لٔژ تھے لڑا، لٔزت کتھ کیٖس کوٗشِش کروا۔ دوٚپُن، محمد تہٕ ژور یار برحق گُزروٗکھ یِمنٕے نِش اندنَے۔ بہٕ اوسُس ونان دُنیہٕکۍ، مگر بہٕ چھُس نہٕ وۄنۍ دُنیہٕکۍ ونان کینٛہہ، بہٕ چھُس ونان سٲری نیاے، دُنیہٕکۍ تہِ تہٕ۔ اہن حظ، ژٕ ونکھ وۄنۍ کیازِ؟ أمی ووٚن نا، دوٚپُن، نُندٕ ریش عرض کوٚر۔ یہِ چھا تتِچ کتھ کِنہٕ ییٚتِچ؟ یہِ چھِ تتچی کتھ۔ جنتس نیٖزٮ۪م پانس سۭتۍ۔ وۄنۍ چھا تورُک تہِ یورُک تہِ؟ اوے کر بہٕ عرض دۄنوٕنی اندن، دپان محمد تہٕ ژور یار برحق گُزروٗکھ یِمنٕے نِش اندنَے۔ سٲری نیاے ییٚتِکۍ تہِ تہٕ کوٗشِش۔ ووٚنوٕ بیٚیہِ لٹہِ، تیٚلہِ لگہِ مےٚ گنٹہٕ یُتُے وننس۔ کوٗشِش کروا؟ یِنہٕ تُہۍ دٔپِو، یہِ آو وننہِ صُبحٕچ پٮ۪ٹھ پٔرۍزیو پانٛژوَے، یِنہٕ ژورے پٔرِو، نہ، تام پٔرِو ژورے، پرواے چھُنہٕ۔ انسان گژھِ نہٕ سخت ونُن، معاف کٔرِو، یہِ سختی گژھِ نہٕ کرٕنۍ کینٛہہ۔ پٔرِو ژورے، کِہیٖنۍ چھُنہٕ پرواے۔ پتہٕ ییٚلہِ یہِ ژور پرِ پانے، یہِ منٛدچھِ پانے۔ یہِ دَپہِ، ژورن چھَنہٕ شوٗب کَمہِ بغٲر؟ آو شاید سمجھ۔ ییٚلہِ یہِ ترٛےٚ پَرِ، یہِ دَپہِ پَتہٕ، ترٛٮ۪ن چھَنہٕ شوٗب کٔژو بغٲر؟ یِتھَے پٲٹھۍ آو صحابی اکھ در خدمت رسول کائنات۔ أمِس اوس، یہِ کُنُے چھُوا؟ أسۍ مل چھِنہ ترٛوشی یوت، أسۍ چھِ سٲری ژھٕنان جہنم۔ اہن ہتو پتہٕ کُس گژھِ جنتس؟ دپان ٲسِو توتہِ جنت چھُ یوٗت بوٚڑ، اور جنت تہِ أژِو۔ اکھ عرض کرٕ بہٕ، یہِ تھٲیزیو یاد۔ صحابی آو، أمۍ اوس ایمان۔ دوٚپُن، نبی، بہٕ کرٕ سارے کامہِ یِم ژٕ وَنکھ، مگر ژور ترٛاو تہٕ۔ کٔژ؟ باقٕے یہِ ژےٚ خۄش گژھی تہِ کر۔ یِتھ پٲٹھۍ ژٕ وَنکھ تِتھ پٲٹھۍ پَکہٕ۔ دۄہ راتھ چھا سجدٕ ترٛاوٕنۍ، بہٕ ترٛاوٕ۔ مگر ژور کامہِ دِ مےٚ، یِم چھُنہٕ مےٚ وٕنہِ مانان یہِ پَنُن نفس ترٛاوٕنۍ یَلہٕ، یِم روزٕ ہا بہٕ کران۔ بہٕ چھُس دَپان، اگر ییٚتہِ تہِ کٲنٛسہِ حسین صٲبسٕے اگر وَنہِ، مےٚ وَن یہِ لایَس، اگر یِم ژور کامہِ کُنہِ کٲنٛسہِ وَنہِ، گۄڈٕنِچ کٲم، دوٚپنَس، ہے، بہٕ چھُسے زِنا کران، یہِ گژھِ مےٚ روزُن یَلہٕ۔ اہن حظ، یہِ چھُ ونان ٲخر زمانہٕ کِس پیغمبرس۔ تُہۍ چھِوا ییٚتھۍ؟ تُہنٛز میانہِ چھَنہٕ کتھے۔ حیا چھُنا أمِس نِش؟ یِژھ کتھ ہیٚکوا کٔرِتھ؟ دوٚپنس، زِنا چھُس بہٕ کران، یہِ ترٛاو۔ تُہۍ نہٕ چھِو کتھٕے کران۔ پتہٕ چھُسے بہٕ خطرناک مسلمان۔ اہن حظ، دوٚیِم، دوٚپنس، نہ حظ، دوٚیِم چھُ مےٚ بوٚڑ عٲب، بہٕ کیٛاہ سا چھُس چٮ۪وان شراب۔ یہِ گژھِ نہٕ مےٚ بنٛد گژھُن مُسلمان بٔنِتھ تہِ۔ یہِ گژھِ روزُن یَلَے۔ کٔژ گٔے؟ ترٛیٚیِم، اہم یُس اَتھ منٛز چھُ۔ اہن حظ، بیٚیہِ کیٛاہ چھُ کران؟ دوٚپُن، زِنا، شراب تہٕ اَکھ اہم، بہٕ کیٛاہ سا چھُس وَنان، اَپُز۔ اَتھ اَپزِس تہِ گژھِ نہٕ مےٚ روک تھام گژھٕنۍ، پَتہٕ ؤنۍزیو اَتہِ کیٛاہ روٗد۔ اہن حظ، ژوٗرِم، دۄن منٛز چھُ اَتھ اختلاف۔ أکِس منٛز چھُ، دوٚپمَس، بہٕ چھُس مٲلِس ماجہِ ہُنٛد نافرمان، تِمن چھُس بہٕ سخ لایان، خطرناک پٲٹھۍ۔ اہن حظ، دوٚیِم یُس اختلٲفی مسلہٕ اَتھ منٛز چھُ، سُہ چھُ یہِ اکھ اکھ، بیٚیہِ حظ چھُس بہٕ ژوٗر کران، اَتھ تہِ گژھِ یِنۍ۔ تُہۍ چھِوا یہِ؟ میانہِ کنہِ چھُ باخۄدا یِمن منٛز وانیا کانٛہہ یہِ۔ تۄہہِ نے کٔروٕ کتھٕے۔ ہسا ؤتھِو اکھ تھوٚد یِمن ؤنِو۔ یِم لاینو ییٚتی۔ نٮ۪بر نیرنٕچ چھَنہٕ کتھٕے۔ ہتو زِنا کرٮ۪کھ تہٕ سُہ گوٚو مُسلمان۔ شراب چٮ۪کھ تہٕ سُہ گوٚوا؟ مگر ییٚلہِ نبی کریٖمن یہِ آلو بوٗز، ییٚتہِ چھِوا؟ حکمت وول نبی چھُنا، یہِ ما چھُ تروٚش؟ تروٚش چھا؟ أمِس ووٚنُکھ نا اورے۔ دوٚپنس، فبما رحمة من الله۔ دوٚپُن، اے نبی، ژٕ بنووُکھ نرم ذاتِ پاکہِ حضرتِ اللہ۔ اہن حظ، کوتاہ نرم؟ لِنتَ لَہُمْ۔ اے، ژےٚ چھے خۄداے سٕنٛز مہربٲنی، ژٕ چھُکھ قہر نرم۔ اہن حظ، نرمہٕ پتہٕ، أمِس وَلَوْ كُنْتَ فَظًّا، اگر ژٕ تروٚش آسہِ ہا، قرآن سورہ آل عمران۔ وَغَلِيظَ الْقَلْبِ، اگر ژٕ دِل دوٚر آسہِ ہا، لَانْفَضُّوا مِنْ حَوْلِكَ، نہ، ژےٚ نِش کُس آسہِ ہا یِوان؟ سٲری آسہِ ہا ژےٚ نِش ژلان، مگر ژٕ چھُکھ، تۄہہِ نے کٔروٕ کتھٕے بڑِ پہن، ژٕ چھُکھ، اوے چھِ ژےٚ سٲری نالہٕ مٔتۍ کران نبی۔ یُتھُے أمۍ وۄنۍ بوٗز، یہِ کُنُے چھِوا؟ وٕچھِو، تاجدارِ کائنات علیہ السلامن ووٚننس، دوٚپنس، زِنا کر، پرواے چھُنہٕ، مگر حکمت وٕچھِو۔ اہن حظ، گژھ ژوٗرٕ کر، پرواے چھُنہٕ، گژھ شراب چےٚ، پرواے چھُنہٕ، مگر أکِس چیٖزس دِکھا اجازت۔ اہن حظ، کتھ؟ دوٚپُن، اپُز ؤنۍ زِ نہٕ از بعد زانٛہہ۔ اپُز ؤنۍ زِ نہٕ، گژھ ترٛےٚ کامہِ کر۔ تۄہہِ نِش چھا یہِ اکھ بوٚڑ کِنہٕ ہُم؟ نہ، بڑِ پہن ؤنِو۔ وٕچھ، کتھ چھُ لگان وۄنۍ ڈاکٹر، أتھۍ چھُ لگان ڈاکٹر۔ مولوی تہِ گژھِ نا ڈاکٹر آسُن۔ اگر مےٚ تۄہہِ ژھُنوٕ ؤنِتھ، راتھ کیُتھُے ؤتھۍزیو۔ گرِ شۄنٛگزیو وۄنٛگزیو نہٕ کِہیٖنۍ۔ تُہۍ کیٛاہ دٔپِو، یُتھ نفر چھُنہٕ یور؟ ییٚلہِ ترٛےٚ اِنسان پرِ، یہِ پرِ ژوٗرِم تہِ، پرِ نا؟ ییٚلہِ ژور پرِ، یہِ پرِ۔ وارٕ وارٕ چھا اَنُن کِنہٕ أمِس چھُ اَکی دۄہ ژھٕنُن نٲلۍ سورُے؟ مگر پتہٕ ییٚلہِ یہِ وارٕ وارٕ، وارٕ وارٕ یی، اکھ آیت چھِ أمِس پٮ۪ٹھ گژھان پتہٕ عٲیِد، یا ایھا الذین آمنوا ادخلوا فی السلم کافۃ۔ وۄنۍ چھُ أمِس اژان، ہے، اوٚڑُے اوٚڑُے ما اژ وۄنۍ، وۄنۍ ییٚلہِ ژٕ آکھ، وۄنۍ اژ۔ یہِ چھُ پتہٕ اَمہِ پتہٕ انعام۔ مگر گۄڈٕ چھا یہِ وتہِ کھالُن؟ 40 دۄہن دِژ حضرت خواجہ بختیار کاکی رحمۃ اللہ علیہ سٕنٛزِ ماجہِ پننِس نیٚچوِس تربیت۔ یُکنُے چھوا؟ 40 دۄہن دِژ داتا گنج بخش شکر رحمۃ اللہ علیہس پننہِ ماجہِ کمہِ سۭتۍ؟ کھنڈٕ سۭتۍ۔ تُہۍ چھِو حض یُکنُے؟ ادٕ أسۍ کیٛازِ ژھٕنو گۄڈے نالہٕ کٔڑِتھ پھٮ۪رن وٮ۪رن سٲرِتھ چوب پٮ۪ٹھے؟ امہِ سۭتۍ کتہِ یی کانٛہہ؟ یہِ چھُ وارٕ وارٕ، وارٕ وارٕ آسان یتھ کامہِ لاگُن۔ یہِ کٲم چھِ پتہٕ باسان سہل، ییٚلہِ یور چھُ کانٛہہ اژان، توٚتام چھِ یہِ باسان سخ۔ اوے کرٕ بہٕ عرض، وۄنۍ ییٚلہِ نبی پاکن ووٚننس، دوٚپنس، گژھ ژور کر، مگر اکھ کر زِ نہٕ۔ کۄس اکھ؟ اپُز ؤنۍ زِ نہٕ۔ وۄنۍ اگر یِم کامہِ کرکھ، یِنہٕ ییٚتہِ آسٮ۪کھ دپان مےٚ کٔرٕے نہٕ، یُکنُے چھُوا؟ ییٚتہِ ٲسۍ ونان۔ اَدٕ یہِ گوٚو، صُبحس رٔٹ أمۍ شراب بوتل، دوٚپُن، مےٚ ہیوٗ مُسلمانٕے چھُنہٕ۔ شاید آو نہٕ سمجھے مےٚ باسان۔ شراب تہِ یَلَے گٔے مُسلمان۔ کتہِ آوُ سمجھ؟ بدکٲری تہِ یَلَے، تیٚلہِ تہِ مُسلمان۔ مےٚ چھِ سارے کامہِ یَلہٕ۔ مگر کائناتٕکۍ نبیَن یُس ڈوز بوٚر نا، بہٕ چھُس وۄنۍ آزاد۔ مےٚ کُن ٹھانڈ ہیوٚر کرہا، مےٚ پیٚیہِ محفل یاد۔ جواب بوزے بہٕ مگر سبحان اللہ بڑِ۔ مےٚ دوٚپ، تتہِ آسہِ حضرت صدیق اکبر برونٛہہ کنہِ بِہِتھ۔ نہ حض کمہِ زبانہِ ونہٕ بہٕ، مےٚ چوٚو شراب۔ یہِ دِژٕن بوتل دٲرِتھ، دَو أنِن تاجدارس نِش۔ دوٚپُن، نبی، شرابس گٔے چھُٹی۔ ہے، بہٕ چمہٕ حض آز، بہٕ وَنہٕ نہٕ کِہیٖنۍ۔ کتن یہِ ژھُن مےٚ ترٛٲوتھٕے۔ ییٚتہِ چھُوا؟ اَتہِ ییٚلہِ دوٚیِم آلو گوٚو، دَپان یہِ، أمِس ٲسۍ پننِسٕے کزن سسٹر، یِمن چھُ ونان مامتٕر چھا پیٚتٕر چھا، أمِس سۭتۍ ٲسۍ أمِس غلط تعلقات۔ یہِ گوٚو نزدیٖک تہِ گوٚو، ییٚلہِ اوٚتن ووت، نزدیٖکی چھِ گژھن واجِنۍ تہِ، یہِ گوٚو کھڑا۔ دوٚپُن، تس عثمانس کیٛاہ ونہٕ، یُس پِشاب کرنہٕ وِزِ 72 پلو اوس پانس پٮ۪ٹھ تراوان۔ أمِس ووٚنُکھ اَکہِ دۄہ، عثمان، ژٕ کیٛازِ چھُکھ ییٖتۍ پلو پانس پٮ۪ٹھ تھاوان؟ دوٚپُن، خۄداے سُنٛد چھُم حیا گژھان، رۄب سُنٛد چھم شرم گژھان۔ بہٕ چھُس دَپان، أمِس بدکار اِنسانس چھَنہ تَمہِ ساتہٕ شرم یِوان، أمِس خۄداے سٕنٛز، ییٚمہِ ساتہٕ یہِ غلطی تہٕ گۄناہ چھُ واللہ کران، کائناتُک پروردگار تہِ چھُنہ أمِس یاد تَمہِ ساتہٕ پٮ۪وان۔ اَوَے ووٚتھ شاہ جیلان میون غوث الاعظم، مُریٖد اکھ آو، دوٚپُن، گۄناہ نہ حض چھُس ہٮ۪کان ترٛٲوِتھٕے، مےٚ حض چھُ دۄہَے گۄناہ گژھان۔ شاہ جیلان ووٚتھ واپس، دوٚپُن، ترٛےٚ چیٖز ٲسۍ یاد کران، گۄناہ ترٛاوکھ۔ اہن حض، کُس کُس چیٖز کر یاد؟ دوٚپُن، گۄڈٕ ٲسۍ ونان، مےٚ چھُ خۄدا وٕچھان۔ پتہٕ ٲسۍ ونان، مےٚ چھُ پنُن نبی تہِ وٕچھان۔ امہِ پتہٕ ییٚلہِ پیٖرس سۭتۍ آسہِ رٕژر، تیٚلہِ ٲسۍ ونان، پیٖر تہِ چھُم وٕچھان۔ یِمو أچھو کتہِ کرِ خۄدا نظر چانہِ بدکٲری کُن، ژٕ گژھکھ پانے پاک۔ نبی ییٚلہِ ونکھ، نبی پاکن پننٮ۪ن ذہنن منٛز رٹکھ، مےٚ چھُ وٕچھان، ژٕ گژھکھ پاک پانے۔ اوے ووٚتھ تاجدار، معاف کٔرزیو، دوٚپنس، ادا وۄنۍ کیٛاہ کوٚرُتھ؟ دوٚپُن، ییٚلہِ حض نزدیٖک گوٚوس، وۄنۍ چھُم گۄنہٕے یوت کرُن میانہِ تاجدارا۔ بہٕ حض گوٚوس کھڑا، مےٚ دوٚپ، عثمانس چھُ میون نبی تہِ حیا کران۔ عائشہ صدیقہ فرماوان، دپان، اکہِ دۄہ آو گرٕ تاجدارِ کائنات صلی اللہ علیہ وسلم۔ أسۍ چھِ زٕ بٲژ بِہِتھ تہٕ گفتگو گوٚو شروع۔ اما دروازس گوٚو دستک، مےٚ دوٚپمکھ، من ہو علی الباب، کُس سا دروازس پٮ۪ٹھ؟ اورٕ گٔے آواز، دوٚپُن، انا ابو بکر، یا رسول اللہ، بہٕ حض چھُس یارِ غار۔ صدیق اکبرس ووٚتھ تاجدار، دوٚپنس، أژِو اندر، ترٛٲیِو دروازٕ یَلہٕ، یہِ ژاو اندر۔ عائشہ فرماوان، حضوٗرو چھُ پنُن تُلمُت پاجامہٕ مُبارک تھوٚد تہہ بند، یہِ چھُن کھولمُت ہیوٚر، زانوے مُبارک چھِ یَلہٕ۔ ییٚلہِ گۄڈٕنیُک آو تہٕ أمۍ تھوٚو یِتھَے پٲٹھۍ پنٕنۍ حالت۔ اورٕ گوٚو آواز بیٚیہِ، مےٚ ترٛٲیِو دروازٕ۔ یہِ کُس حض؟ دوٚپُن، بہٕ چھُس فاروق اعظم۔ دوٚپُن، أژِو اندر۔ ییٚلہِ ترٛیٚیِم ووٚن، بہٕ اَنہٕ حض کُس؟ دوٚپُن، انا عثمان۔ کائناتُک نبی گوٚو کھڑا تہٕ تہہ بند مُبارک وولُن بۄن۔ زُو ووٚنمَے یا نبی کیٛازِ؟ دَپان، ییٚلہِ یِم یار آے، کلام گوٚو، جوانو پتہٕ درٛاو نٮ۪بر۔ اَکَے کَتھ کَرٕ بہٕ، ییٚلہِ نہٕ اَسہِ خۄداے سُنٛد حیا روزِ، ییٚلہِ نہٕ اَسہِ یِمن ؤلِیَن ہُنٛد حیا روزِ، ییٚلہِ نہٕ اَسہِ نبی سُنٛد حیا روزِ، تہٕ پتہٕ کیٛاہ سون پان آسُن تہٕ نہٕ آسُن ہِشی کَتھا۔ معاف کٔرۍزیو مےٚ۔ دَپان، ییٚلہِ عثمانِ غنیَن سٲرٕے میٖٹِنٛگ ییٚلہِ مۄکلے، یِم درٛاے نٮ۪بر۔ اما اُمتٕچ موج ؤژھ، دوٚپنس، زُو ووٚنمَے یا نبی، مول میون آو، ژےٚ وولُتھ نہٕ تہہ بند بۄن۔ اہن حض، فاروق اعظم آو، ژےٚ وولُتھ نہٕ تہہ بند بۄن۔ ییٚلہِ یہِ عثمانِ غنی آو، ژےٚ کیٛازِ دوٚپُتھ أمِس ژٕ رُک؟ اوٚتام کیٛازِ وولُتھ نہٕ بۄن؟ اورٕ ووٚتھ تاجدار واپس، دوٚپُن، عائشہ، کیٛاہ تٔمِس کرِ نا حیا نبی کائنات، ییٚمِس حیا کران چھُ میون پروردگار؟ أمۍ سُنٛد حیا چھُ یِوان ذاتِ پاکہِ حضرت اللہ۔ دپان ییٚلہِ حضرت عثمان اوس پِشابس بیہوان، معاف کٔرۍزیو مےٚ، پِشاب حاجتِ بشر۔ یہِ چھُ اللہ تعالیٰ ہن فطرت أکِس انسانس تھوٚومُت۔ ییٚلہِ یہِ پِشابس اوس بیہوان، اہن حظ، کتٮ۪ن اوس کران؟ دوٚپُن، گۄڈٕ گژھان 200 آسٕنۍ تَہہ برابر، ادٕ اوس پِشاب کران۔ أمِس ووٚنُکھ اکہِ دۄہ، یہِ حظ چھُ ربن تھوٚومُت، ژٕ کیازِ چھُکھ یِتھ پٲٹھۍ کران یہِ معاملہٕ؟ دوٚپُن، بہٕ چھُس خۄداے سُنٛد حیا کران، بہٕ چھُس دپان، مےٚ گژھِ نہٕ سُہ خۄدا نظر تراوُن اتھ معاملس اندر، ییٚلہِ بہٕ پِشاب آسہٕ کران۔ یُس عثمان آسہِ یوٗت حیادار، تٔمۍ سۭتۍ دِژٕ زٕ کورِ نکاحن حضرت رسول خدایا۔ معاف کٔرۍزیو۔ تاجدارس آیہِ حضرت عثمان غنی، دوٚپنس، نبی، تُہنٛز گۄڈٕنِچ کوٗر حظ گُزرے، حضرت زینب رضی اللہ عنہا۔ یا ونان حضرت رقیہ رضی اللہ عنہا، سۄ حظ گُزرے۔ ادٕ وۄنۍ کیٛاہ کرو؟ کائنات کہِ نبی ووٚتھ واپس، دوٚپُن، گژھ، یہِ گٔیی میٲنۍ بیٛاکھ کوٗر، یہِ تہِ گٔیی ژےٚ نکاحن۔ ییٚلہِ وۄنۍ دوٚیِم کوٗر دِژنس، ییٚلہِ تٔمِس گوٚو انتقال، عثمان آو بیٚیہِ، کائناتُک نبی ووٚتھ، دوٚپُن، وۄنۍ چھُنہ فاطمہس تہِ نکاح گوٚمُت، مےٚ ٲس ژوٗرِم کوٗر سۄے۔ اگر مےٚ نبیَس 40 کورِ آسہِ ہن، اکہِ اکہِ دِمہٕ ہاکھ چٲنِس نکاحس، اے عثمان، واللہ، تیوٗت اوس یہِ خۄش لگان رسول خدایس۔ اوے ٲسۍ أمِس حیادار ونان۔ جوانو، ییٚمہِ ساتہٕ وۄنۍ گۄناہ گژھِ، غلطی گژھِ، نٮ۪ماز پیٚیہِ، کانٛہہ عٲب اوس، واللہ میانہِ کنہِ چھُ با خدا۔ ترٛےٚ چیٖز ٲسۍزیو یاد تھاوان، مےٚ چھُ خدا وٕچھان، مےٚ چھُ نبی وٕچھان، ترٛیٚیِم ٲسۍزیو ونان، مےٚ چھُ پنُن پیٖرِ کٲمِل وٕچھان۔ ییٚمِس یہِ معاملہٕ حٲصِل گژھِ نا، گۄناہ کرِ نہٕ زانٛہہ، واللہ، غلطی کرِ نہٕ زانٛہہ، ہر ساتہٕ روزِ پننِس اتھ دیٖنِ متیٖنس پٮ۪ٹھ مکمل۔ اللہ تعالیٰ کٔرِن یتھ جماعتس تہِ اصلُک ہدایت۔ دوٚپنس، بہٕ حظ گوس نزدیٖک گۄناہ کرٕ ہا، مےٚ پیوٚو چون عثمان یاد، مےٚ دوٚپ، نبی، تٔمِس ہے یوٗت حیا اوس تہٕ بہٕ کِتھ پٲٹھۍ کرٕ یہِ تذکر؟ اہن حظ، وۄنۍ کیٛاہ کوٚرُتھ؟ دوٚپُن، تٔتی ترٛووُم۔ جواب بوز بہٕ بڑِ۔ دوٚپُن، از بعد گٔے بدکٲری تہِ چھُٹی۔ درٛاو ژوٗر کرنہِ، یہِ اوس دپان، سٔنۍ ژوٗر خطرناک، أمِس اوس نہٕ ہٮ۪کان رٔٹِتھ کٕہٕنۍ، مگر وۄنۍ چھَنا سرٹِفکیٹ تہِ سۭتۍ۔ یُکنُے چھُوا؟ شاید آوٕ نہٕ سمجھی۔ اگر أمِس کانٛہہ دَپہِ، "ہتا ژوٗر کیٛازِ کٔرٕتھ؟ أسۍ ژَٹوے نَرِ۔" یہِ دَپٮ۪کھ، "نبیَن چھِ سرٹِفکیٹ۔" تٔمۍ دوٚپ، "گژھ ژوٗر کر، پرواے چھُنہٕ کینٛہہ، أمِس ترٛایَن ہر جایہِ یَلہٕ۔" ییٚلہِ یہِ گوٚو، توٚتَن ووت، أمِس پیوٚو حضرت فاروقِ اعظم یاد، دوٚپُن، "عدلُک بادشاہ چھُ۔" راتھ کیُتھ اوس تِمن خاتوٗنن واتناوان کھٮ۪ن۔ یُکنُے چھُوا؟ یِمن اوس دردِ زِہہ آسان۔ اَکہِ دۄہ گُزرے ژھاوٕج۔ معاف کٔرۍزیو مےٚ، اگر نہٕ بُرٕ لگِوٕ۔ ژھاوٕج گُزرے۔ اما حضرت عمر رضی اللہ عنہ چھُنہٕ کِہیٖنۍ کھٮ۪وان۔ واریاہ کال گوٚو أمِس کران سٲری زارٕ پار۔ "نہ، ژٕ کیٛازِ نہٕ کھٮ۪وان؟" دوٚپُن، "ژھاوٕج مۄیہِ۔" اہن حظ، یے خبر کۭژ رُت گوٚو سا، اصل گوٚو سا، خراب گوٚوا یہِ، ژٕ کیٛازِ چھُکھ اتھ پٮ۪ٹھ پریشان؟ دوٚپُن، امہِ ژھاوجہِ ہُنٛد سوال تہِ ما کرِ مےٚ پروردگار، یہِ کِتھ پٲٹھۍ گُزرے تہٕ ییٚمۍ کیٛازِ مۄیہِ؟ اتھ منٛز تہِ ما آسہِ میانہِ معاملُک کانٛہہ دخل اندٲزی؟ أمۍ سٕے عدلہٕ کِس بادشاہس حضرت فاروق اعظم رضی اللہ عنہس کیٛاہ وَن؟ أمۍ ژھٕنۍ ژوٗر تٔتی ترٛٲیِتھ، مٲلِس ماجہِ لایُن، اتھ پٮ۪ٹھ پیوٚو شاہ ولایت یاد تہٕ آو۔ ییٚلہِ اوٚت ووت، جواب بوز بہٕ بڑِ، دوٚپُن، نبی، تُہنٛدۍ أکۍ حکمتٕکۍ جوابن حظ ژھُنُس بہٕ ژور گۄناہ أزۍ ترٛاونٲوی۔ اکہِ لٹہِ وَن بڑِ پہن۔ از بعد نہ حظ کرٕ بہٕ وۄنۍ غلطی تہٕ گۄناہ۔ اللہ تعالیٰ کٔرتن یتھ جماعتس تہِ صاف، صاف تہٕ شفاف تھٲوتن یتھ جماعتس۔ کوٗشش کروا؟ بیٚیہِ ووٚنوٕ لۄتُے۔ مےٚ ووٚن بیٚیہِ کوٗشش کروا۔ مےٚ ووٚن نہٕ صُبحس یِموا کینٛہہ۔ ییٚلہِ بہٕ وَنہٕ صُبحس یِموا، تُہۍ ژھٕنۍزیو مےٚ کٔڑِتھ۔ کوٗشش کروا؟ کم سے کم پننِس ذہنس یہِ کتھ والنٕچ کوٗشش کروا؟ نبی خۄش کرہو نا؟ نہ بڑِ پہن۔ سُہ گژھِ مولوٗد سۭتی یوت؟ نہ بڑِ پہن وَن۔ سُہ گژھِ صُبحس، سُہ گژھِ دعایہِ صبح پرنس، سُہ گژھِ اورادِ شریف پرنس سۭتۍ۔ کوٗشش کروا؟ دَپُس، سون سامان چھُ یِہوٚے مولا۔